Elhamdülillahi Rabbil Alemin. Esselatu vesselamu aleyke ya rahmetel lil alemin. Nazirin, esselamu aleykum. Khanika TV şu bir akhak şumar hep tuğunca sıfırmada sımaz hazır. Aysa çaz bir akhak mehman. Yuhun ismi şerif şu Varisi Abdul Ahad sahib. Yuhun taluk şu Varisi Mashrabas'ı. Yaman pırsı oken zaiti saval. Tabi Varisi silsilas mutallik pırsı o yaman. Tabi mazid. مزید زانو نش تصوفس متعلق تہ سی خطے وارسی عبداللہ حد صاحب السلام علیکم حضرت وعلیکم السلام سلام حضرت تہ شکریہ تہ دیتو پن وقت حضرت گڈ ون تو پانس متعلق تہ کت پریتھمت تو کت جائے تہ زائن وغیرہ لوگمت جناب جام بنڈ پور سائڈ پہ جناب بسان شہر گنج ریٹ گنج پہ یہ کران بسان کاکسرائے نش پہ کم سہ بینٹرن تو پہ ہوں یہ مل ہٹ گئی وہ اکوہ وری ہٹ ہٹ پہ اڑ کیا جناب گو اکوہ وریو پہ شزبل علاقہ مز روزان نہ لگ بھگ گئی ہٹس جناب ٹھیک خدا جان دہن پندہن ورین کاکسرائے یہ چھٹبل سے مٲدم پور کاکسرائے بغیر ہوے تو جناب ٹھیک خدا جان یسان کن پتہ آئی یتن اکوہ وری گئی ہٹس یتن گو زندگی ہند اکثر وقت تھی گزورمت شہرس اندر مہن بالکل تو مگر اصل تھی زائن لوگمت بنڈ پور بنڈ پورس من بالکل ٹھیک حضرت کی تعلیم وغیرہ چھو پرمت نہ ٹوٹل نہ کہیں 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 اچھا تو کت کار سے تیسو پان منسلک موس کران حضرت لکڑی سے اہن حظ لکڑی کام موس پکا ٹھیک حضرت یہ زن یہ تصوف شوق پیر کرن شوق یہ کر پٹ گو تہ گھرس یہ نہ یہ اس موج حضرت مول تہ حضرت تفس سیدی تہ پٹ حضرت جناب چکھرا جان سو اس بو بہوری تہ مش مول گزرمت پٹا وقت مچائی تو تم دس سن مگر ونجن کنس کی اس بہ پکن سی پہ ووتس بہ حضرت جناب شہر گنج تمہ سات اس بہت خاندر واندر بغیر تب سمکھو تمس ناؤ عبدالعزیز شیخ سہ کران ریشم خانس من کم کم تعلیم یاف تم دس تھوڑا گئی مے حضرت بہت درگاہ گسان تو درگاہ گھنس سی سمکھو مے گاڑی منڈ بہت بٹہ مالنہ کران حضرت اکس نش نوکری پریویٹ نوکری تو امس دے ہے مے تھوڑا یہ پہ دن گھس یس سن روز مے تر کت کن سمکھ مے دن یم سات سے مے ٹھانڈک پہ گئی مے حضرت تھوڑا اس مے کی ضرور کی مے گئی تھوڑا گرمی ام سی مے گئی تھوڑا پریشانی حال ام سن پہ ووت بہت شہر گنج شہر گنج سپدو ہوتس ووت بہت امس نش مے دس کی کرک نا مے یس علاج بہت ہٹ مے گرفتار ہٹ کاربار اس کران ام دسا کی پہ پہ گو وقتہ وقتہ تم دس یہ گوشی آن تھی مے نش کی عبدالعزیز صاحب آ واتنس بہت تم ہرس ٹھیک پہ ڈال ڈگر قلعہ اپور تمس ونان سلب اب سی تمس شیخ مگر سہ چرس چوان امی کورنس بہ حوالہ امس دن ہے یہ حوالہ یہ امس گوس آن تھی مے نش کی مان مے تم ہرس قدری سلسلچ کت اصلی یم قصب یات چھ مے رٹمت کی مے ونو ہم چیز رٹ قصب یات ام چیز گھس یت پہ بہ خطر بہ رحی نبی ثان خطر بہ نسس نصب یاتن ہند خطر کی بہ رٹ نصب یات کی پہ اس بہ حد تھی سی پہ سپدو ہٹس جناب گزرو یہ سلب بابے گوڈ تو مس ام سات نک مے خاندر کورمت بہ اس بسان یہ مس یہ نک نک عیال ام دب ٹھیک گھس گھر ثم روز یت کی چھ مے گو ٹھیک کیسن ٹھیک مین ضرورت وی کر گھر صبح ووت مے صبح یہ درو یس نو ووت بہ جناب اور یہ درو تو جناب ٹھیک خدا جانس یسان تو مے دٹ یہ قیامت یہ پن مرشد درو مے
ہم پھچن کٹا گوس بہت ایمس کیا اس پورا ناو کیا اس تیمس اس عبدالعزیز شیخ عبدالعزیز نا یہ ایمس اس محمد سلطان شیخ نا محمد سلطان شیخ یوس بسان زالدگر کلا اپاری کین گو تہن ون مکس چھ ایم کرنو تہ قادری سلسلس مز تربیت بالکل یہ اصلی مبا چھ ممبا و چھ تہ مون داسن قادری سلسلس مز چھ گو دیو کاتی بیا چھ پاسا یس پاس چھ کا سمشید مون چھ گو چھ یس پاس بٹ اصلی حقیقت یس کا چھ آسن چھ بٹ جوان رسیل دریا مون چھ آسن چھ تری جس ٹائم چھ دس یہ اصلی مبا امک رو اس چھ یس پتہ ووت بہٕ اتھ سۭتۍ کٔژن ؤرین روٗزِو تُہۍ أمِس سۭتۍ أمِس نِش رٮ۪تھ روٗدُس بہٕ لگ بگ ژےٚ خۄدا جانس یَتھ بہن ؤرین بہن ؤرین یُس اَمہِ برونٛٹھ زَن عبدالعزیٖز صٲبس نِش تُہۍ گٔیوٕ تٔمِس نِش کٔژن ؤرۍ یَن دۄن ترٛٮ۪ن ؤرین دۄن ترٛٮ۪ن ؤرین بس ٹھیٖک البتہ مگر یِوان اوس ییٚتہِ کُس پتہٕ ییٚمہِ ساتہٕ حضرت یہِ گُزریو پتہٕ اوس مےٚ یِوان یہِ کارخانسٕے پٮ۪ٹھ ییٚتٮ۪ن لٔکرِ کارخان اوس أتھی اوس مےٚ یہِ عبدالعزیٖز پتہٕ اوس یہِ پران اتٮ۪ن کِتاب بٔڑ کِتابا وغٲرٕ ہُہ یہِ بیٚہن اوس یہِ مےٚ نِش پتہٕ سپدیو حضرت أمِس تہِ مسلہٕ جِناب ژےٚ خۄدا مےٚ اوس بسان بوٚوُ ژےٚ شہیٖد گنجے بہٕ گوس أمِس خبرِ تہٕ مےٚ اوس درٛامُت یتھ ۂٹِس اکھ تکلیٖفا اکھ آو دِ نجٹھ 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 پتہٕ ووس اتھ مےٚ اوس نہٕ وَسان کینٛہہ مےٚ ٲسۍ ترٛاوان فِرٛیٖن ٲسۍ مےٚ ترٛاوان ٲس کِنۍ تہٕ یہِ اوس نہٕ مےٚ وَسان حدس کِہیٖنۍ پَتہٕ اوسُس بہٕ گژھان أمِس ڈاکٹرس نِش ییٚتٮ۪ن چھَنَن تہٕ پَتہٕ درٛاو مےٚ ییٚتٮ۪ن ریوِ تَل بیٛاکھ أمۍ دوٚپ بوے یوت چھُس ڈاکٹر ژےٚ گژھان اَتھ اوس تھوڑا مُشُک یِوان پَتہٕ جِناب ژےٚ خۄدا جانَس حظ کٔر آنٛگَن چھِ آسان مہربٲنی حظ کَرُن اَتھ گٔے کٲم ڈوسٕے منٛز پھوٚٹ یہِ پَتہٕ اوسُس بہٕ حظ اوسُم گَرٕ گَرٕ کَران تہٕ بہٕ گوس مےٚ بوٗز یہِ چھُ بٮ۪مار عبدالعزیٖز عزیٖز صٲبَس تٔمِس وَنان یہِ گَرِ نیٚبی ٲسۍ نہٕ اَمہِ پَتہٕ گوس بہٕ أمِس حضرت خبرٕے اَتہِ وٕچھ مےٚ یہِ بٮ۪مار اَتہِ اوس یہِ اَمہِ ساتہٕ پیشاب کَران حضرت تٔمِس اوس رفتار کِہیٖنۍ یِمو دوٚپمَکھ کُس چھُ دوٚپنَس یہِ چھُ یہِ آد صٲب دوٚپنَکھ تیٚلہِ کَم چھُو تُہۍ یِہوٚے کَرِ مےٚ پانَے ٹھپھ مےٚ کٔر أمِس ٹھپھ أمۍ کوٚر پیشاب ویشاب ژھوٚر کوٚر تہٕ تھوٚو یہِ بیٚہنٲیِتھ ژٕ کَتھ حظ دوٚپنَکھ ییٚمِس أنِو دۄد أمِس چھُ وۄنۍ تھٔٹِس دۄد دوٚپُن یہِ ہسا آسان آمُت کھا مےٚ اوس یہِ پانَس دۄد تہٕ گژھٕ بہٕ گژھٕ ٹھیٖک پَتہٕ گوٚو حضرت جِناب گٲنٛٹہٕ کھنٛڈ دیُت حضرت گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ ژےٚ خۄدا جانَس یَژھان کٕنہِ یہِ اَمہِ ساتہٕ کٔر أمۍ کَٹھا وَٹھا پَتہٕ کٔر أمِس ٲسمٕژ پَران مےٚ اوس سَپدان سَپدیو یہِ پھٔٹمٕژ یِمو دوٚپ پَتہٕ کیٛاہ نیر پَتہٕ اوس یہِ ہُشیار گوٚمُت پَتہٕ اوسُن دوٚپمُت سُہ آد سَب درٛاو دوٚپمُت ہَسا کیٚنٛہہ چھُنہٕ پَتہٕ اوسُن یِمَن ووٚنمُت اگر ہَسا بہٕ نیرٕ ییٚمہِ دُنیا منٛز مےٚ تُلزیو نہٕ توٚتام کِہیٖنۍ مےٚ چھَلہِ سُہ پانَے اَمی دۄہ راتھ کیُتھ گُزریو یہِ پَتہٕ آو مےٚ باپ تہٕ رازَس صُبحٲے نادَس گوس تہٕ مےٚ چھوٚل یہِ پانَے ژےٚ تٔری پھِرِ مےٚ دوٚپ وۄنۍ چھُنہٕ دُنیاہَس منٛز کِہیٖنۍ پَنُن مَرشِد تہٕ گُزریو عزیٖز صٲب تہٕ گُزریو وۄنۍ ہَسا چھُنہٕ دُنیاہَس منٛز پَتہٕ اوس مےٚ بیٛاکھ زٔنۍ یِوان مُجگنُک تٔمِس اوس ناو مام صٲب پَتہٕ اوس پَتہٕ کٔر تٔمِس ہُہ گُزریو پَتہٕ پیٖرَس برٛونٛٹھ عزیٖز صٲب تٔمِس اوس ناو مام صٲب سُہ اوس تَتھ ژےٚ کھۄتہٕ بَڈگامیُک ژےٚ تَتہِ پھِرِ پَتہٕ ووت تٔمِس دوٚپمَس ہے ژٕ اوس یہِ مےٚ نَکھ دیُن مگر بَڑٕ قٕسمَت مےٚ پیٚو ہُتَس تٔمِس حظ پَتہٕ کوٚر یِمو پانہٕ ؤنۍ کَٹھ وَتھ وغٲر ہُہ یِتہِ ژےٚ کھۄتہٕ پَتہٕ ووٚنُس ہے مام صٲبَن دوٚپمَس ہے وۄنۍ وَنتَم یہِ کَتہِ دوٚپمَس بہٕ ژھانڈَن کیٚنٛہہ چھُنہٕ پَرواے تہٕ بہٕ ہاونَے ییٖژاہ اوس دۄہَس ہُتیُک أمۍ تہِ ٲس تھوڑا کیٚنٛہہ پینٛژَن اَکھ دِتمٕژ پَتہٕ اوسُس بہٕ ییٚمِس نِش واتان حضرت أمِس اوسُس بہٕ دِوان اَکھ مال یُس سُہ زیُن ویُن چھُنہ مےٚ اوسُس بہٕ أمِس سوزان حظ بہٕ اوسُس أمِس اوس ناو حضرت ژےٚ خۄدا جانَس یَژھان گُل صٲب غلام محمد شیخ ییٚکیٛاہ ییٚتٮ۪ن مٲرام پورِ أنٛدرٕ کَنۍ گوٚو اَصلی وارسی مَشرب چھُو تۄہہِ روٚٹمُت بِلکُل پَتہٕ ووتُس بہٕ أمِس نِش جِناب ژےٚ خۄدا جانَس یَژھان کٕنہِ تہٕ مےٚ اوس پَتہٕ اَکھ دوس تہِ خۄدایا اَکھ ژٕ یَتھ بہٕ زاننہٕ حضرت یہِ کٲنٛسہِ یہِ کٲنٛسہِ تکلیٖف واتُن کانٛہہ کٔرۍتَن لٮ۪کہٕ وغٲر ہُہ یہِ بہٕ آسہٕ تٔمِس یورٕ کَنۍ یَپٲرۍ کِنۍ ییٚتٮ۪ن پَگاہ بیٚیہِ وۄنۍ وَننہٕ أمِس ژےٚ کیٛازِ کَجَتھ کیٛازِ کَس وَنو دُشمَن تہٕ کَس وَنو دوس پانَے اوس بَبا
یہ ہسا پانے اتن یہ ہسا ام سی امی رنگس من پکان ات من سب دو ہر جناب چا خدا جان سی اسن کنی گور با ام سی سی مس تے اپریشن بوردن ہن تا دن سر میڈ بور بوٹ ہنا دبن چک بور نشان مس گائٹ مائی لگا ات من کورن من بے تری لٹ گور با اس من ون دبن بوان ہیت چکنے چونٹ کیا یور چک گومچ ٹھیک یہ چوک چوت گزور مت تن چکنے چونٹ کیا نہ سب جو ہدت ماسل جناب چکھرا جانس میں گو پٹم شاہ پاٹ کن رہے چاو انس قدرتی گچھی تا شو واریا وقت تم نش گزور مت بے جو دل جو گس مون تھاون مو گس چ ہدت بالکل یعنی کھون میں جب تم چکی ہو چکوانا دبن ہے ماشے چ پانن مارچ ام جس میں کام میں نہ دبن مچھے میں سے پخت مشینی شنو یہ کام یہ سے میں پخت دبن یم سے کری کو گشو تو مودم صاحب حضرت اسو گاڑی پٹے پیا تو اسو تو پران یہ پٹ تے تو ہے ونیو مودم صاحب پانی سبحان اللہ میں بہت اٹ گاون حضرت ماسٹر ڈاو نے کیا کوئی تے سکالا شو تو کنگم کران مودم صاحب گسان گاڑ تور اس نے بگا اچھا گاڑی کران اچھا گاڑی آ ڈاؤن حضرت کہین امہ پہ ون دن حضرت کہ حس مس کہین دن آج مون کر حضرت یت پہ کر یہ کان پیونٹ اخ مے کور حضرت اس من گئی بوٹ خان کا مولا ات مجھے پہ بہت بوٹ بہ خان کا مولا اچھے حضرت اچھے وشان سامان وشان بہترین سامان خانقاہ خانقاہ چھ بہ وشان کران کستان سامان ام سامان دت ام سن بہ رب تعالی بران تو بہس کران ام پہ دپان بہ سامان چکے امہ پہ ووٹ بہن دن سر مے ہر وچ دس امہ پہ دن وی کیا چکان مے سے دن بور بار بہ ٹور بجے بج کم دہ مے تھی تم کتم تریل ویل وغیرہ ہو اس کیا امہ سات پہ کھانا چیز نیون کرہ بہ ضمن تہ عرض حضرت اس تھی کم اسو نا کران گنت کرو تھی مخدم صاحب گنچ کم سو کچن دہن کرو تھی پانچن شن اچھا پہ آو نا جواب کی دم لٹ تہ اس کم کرو یہ کچن دہن کر دن دن اچھا دن دہن مز آو دن دہن مز آو یہ کت وقت مزہ اسو تھی کر یہ اس کر کھوفتن پٹ یعنی آرام تر پہ دہن پندہ وظیف خدا جانس مقرر تعداد بالکل تو اس من حضرت گئی کم جناب پہ خدا جانس پہ دت ام کان پیونٹ ہوت پہ سو پہ سپدو حضرت جناب پہ خدا ام بودوار دہ یہ بہت بودوار دہ دپن ورو کرو حضرت جناب بہت مس بہ کیا کر ہوٹ اس میں اصل قدر سلسلس من ہیک بہ تر کی ون مے حضرت تر متعلق دپن پکن سکوٹ کر یعنی دگن آکن سہ پکن ترگن تو تل یہ پکن یپ یہ پہ سہ پکن ترگن بہت پکن ٹائمہ ٹائمہ گو حضرت اس من وون مے امس وچان کھانا چیز ام پہ وون مے دس ہے مے صورت اخر کن بیا یور کن یہ وون مے خواب ام وون دن تک دون چیزن پہ پکان مس تہی حدس وون دن نہ یہ پی تر اکس چیزس پہ بس یہ گئی مے قیام بٹ اس دن ورین پریشان حالتس من پہ دے ہے اس کیا کر پہ دس مسلس سن ٹھیک
تہٕ مگر ہُمیُک تہِ چھُ مےٚ محبت برابر کَمیُک یُس أسۍ پَکناوان ٲسۍ کٲم مگر کَران چھُنہٕ بہٕ سُہ کینٛہہ پَتہٕ اوس مےٚ ہُم مام صٲب یِوان دَپان اوس وۄنۍ آس ژٕ کَران مٔنٛزۍ کیٛازِ اَمہِ سۭتۍ تَتھ آیہِ مےٚ بَجہِ بَجہِ ہستی دوٚپُکھ مَت ترٛاو تہِ یہِ کینٛہہ مگر یَپٲرۍ چھُ آسان ییٚمہِ سۭتۍ یۄس وۄستاد سُنٛد فرمود چھُ آسان یِمَن چھُ اَلہٕ بَلہٕ پٮ۪وان اَتھ کَرُن اہن حظ یا تہٕ اوسوٕ نہٕ تۄہہِ أمِس نِش گژھنُے بِلکُل نہ حظ اَتھ کیٛاہ کَرو ہُتھ نہٕ ووٚن نہٕ پھٕٹِتھ یِہُنٛد ژٕ یِمَن نِش ژٕ گوکھ تِہُنٛد چھُکھ نہٕ ژٕ ژٕ چھُکھ ییٚمہِ سُنٛد گوٚو نہ مطلب اَتنَس چھِ عقل گژھٲنی حٲران اَتٮ۪ن کیٛاہ کَرو کُس عقل اَنو اَتہِ اَتٮ۪ن کیٛاہ ہٮ۪کو ہُتَس کٔرِتھ پَتہٕ یَتھ منٛز شُکُر راگَس کُن شُکُر مٲلکہِ رام شُکُر راگَس کُن شُکُر راگَس یِمو ہُتَس اَکھ اُمید چھِ آسان باقٕے جایہِ پیٖرِل ویٖرِل چھِ سورُے پَکِتھ یَتھ پَتھَر پٮ۪وان اَکھ چیٖز اَکھ اُمید چھِ بَنان ہُتَس ییٚمہِ ساتہٕ یہِ وَنہِ ژٕ چھُکھ میون یہِ اُمید چھِ بیٚیہِ دَپے پھِرگی وِرگی ہُتَس یہِ چیٖز یہِ مہربٲنی چھِ آگَن کٔرمٕژ أمۍ دوٚپُن ژٕ چھُکھ میون بیٚیہِ چھُس بہٕ گژھان ؤری پَتہٕ ؤری اور مےٚ چھُ ؤریَس منٛز یِہوٚے تَلکہِ آسہٕ بہٕ چھُس نہٕ منٛگان بیٚیہِ کِہیٖنۍ بہٕ چھُس دَپان بہٕ گوٚژھُس بیٚیہِ واتُن دیوا شریٖف دیوا شریٖف وٕچھ اَسہِ 17 جَنؤری چھُ اَسہِ نیرُن ہُتَس ییٚتہِ ہُتَس چھِ نَم ژےٚ خۄدا جانَس سۭتۍ یہِ چھُ رٮ۪تَس بہٕ توٗرۍ روزان یہِ چھِ ؤریہِ کِس ؤریَس مےٚ روزان یِہوٚے تَلکِنۍ بہٕ گوٚژھُس بیٚیہِ واتُن بَڑٕ بہتریٖن حضرت اچھا حضرت کیٛاہ چھِ اَتھ وَنان یہِ حظ یہِ وَننہٕ چھُ یِوان یُس زَن یہِ وارثی سِلسِلہٕ یور اوٚن سُہ اوٚن رحمان صٲبہِ خار چھُ ٲسۍمٕتۍ تِمو چھُ یہِ کوٚرمُت ییٚتہِ کٔشیٖرِ منٛز مگر تُہۍ چھُو وَنان اَسہِ سون سِلسِلہٕ چھُنہٕ رَنان رحمان صٲبَس اَتھ کٔرۍ تو تھوڑا تُہُنٛد مَرشِد کَمَن سۭتۍ ٲسۍ مُنسلِک وٕچھو تُہۍ اوس حضرت جِناب ژےٚ کھوٚت تٔمِس اوس وَنان عظیٖم بَٹ مۄڈَم پورِ یہِ اوس گژھان تٔمِس چھِ عظیٖم بَٹَس نِش کَتھ نِش عظیٖم بَٹ عظیٖم بَٹَس سُہ تہِ اوس قٲدِ سِلسِلُک مگر بہتریٖن اَصٕل اَمہِ پَتہٕ جِناب شےٚ خۄدا جانَس یَژھان کَنے یِم ٲسۍ یِوان تھٲوِس یہِ احرام گٔنِتھ تھٲوِس أمِس دَپان چھُس ژٕ چھُکھ میون بٲتنی بٲتنی تَتھ یِمَے چھِ سوال سرکار سٕنٛدۍ آسنُکُے قسم یُس چٲنۍ کَتھ تہِ چھُ بوزان میٛٲنۍ کَتھ چھِ بوزان ییٚمۍ سٲنۍ اوساتھ تھٔے یِمَے چھِ لفظ اَمہِ پَتہٕ ہَسا چھُ یہِ أمِس یِوان جِناب ژےٚ خۄدا جان یہِ چھُ وَنان ژٕ چھُکھ میون یہِ چھُ دَپان اَکھ میٛانہِ مےٚ وَن تہٕ بہٕ چھُس نہٕ ہیٚنٛدۍ سُنٛد اَتھَس پٮ۪ٹھ تُلان کینٛہہ یہِ چھُ گۄسوٕنۍ اَکھ وَنان یہِ چھُ مےٚ وَنان ژٕ چھُکھ میون اَمہِ پَتہٕ اوس ژےٚ خۄدا جانَن بَٹھ صٲبا بَٹھ صٲبا ہُتَس یہِ تہِ اوس گژھان ہُتَس یور ژےٚ خۄدا جانَس یَژھان کٕنَے اے جی آفِس یہِ تہِ اوس اے جی آفِسَسٕے منٛز کَران کٲم یہِ اوس گوجِوارُکُے وَٹھ صٲب یہِ ووٚتھ یِمَن ٲس پانہٕ ؤنۍ بَرادٔری یہِ ووٚتھ أمِس اَکہِ دۄہ یہِ اوس پریشان حالتَس منٛز ٹٲٹھۍ صٲب بہٕ کیٛاہ کَرٕ مےٚ چھُ یِوان یہِ گوٚژھوُن دَپان چھُم ژٕ چھُکھ میون اَمہِ پَتہٕ جِناب ژےٚ خۄدا جانَس یَژھان کَنہِ یہِ بَٹھ صٲب ووٚتھ أمِس دوٚپنَس ہے اَسہِ چھِ أکِس جایہِ ہُٹَس چھُ ژےٚ یہِ ہَسا یہِ ژےٚ کوٚر بَنڈُخار محلہٕ گٮ۪وُن آز پیرَس مےٚ وَلہٕ ژٕ تہِ یہِ دوٚپمَس اَتھ چھِ پَکھ یِم گٔے اور اَسہِ ووٚن أمِس تٔمِس ووٚن ہے وَلہٕ سا گوٚبُر ژٕ ٲس یہِ یِوان یور کٔمۍ رحمان صٲبَن دوٚپنَس گوٚبُر ژٕ ٲسٕے یِوان یور دوٚپُن سَر سا أمۍ ووٚن أمِس دوٚپمَس اگر ییٚکیٛاہ یَس سۭتۍ تہِ ژےٚ تھاوہوکھ زان دوٚپمَس مےٚ حظ چھُ پیٖر یِتھ پٲٹھۍ رَس بغٲر ہُہ یہِ دوٚپنَس گوٚب گژھِ نہٕ کیٚنٛہہ دوٚپمَس دوٚپمَس مٔنٛزۍ ٲسۍ نظر وَٹہ دِوان یہِ گوٚو ہُتَتھ اور اور ییٚلہِ گوٚو ہُتَتھ جِناب ژےٚ خۄدا جانَس یَژھان کٕنہِ اَتہِ وٕچھو تَتھ أمۍ شبیٖن مبارک کٔرِتھ دوٚپُن ہے مےٚ کیٛاہ بہٕ چھُنہٕ یِہوٚے وٕچھان دوٚپُکھ ہے یہِ کیٛاہ چھُ دوٚپُن سُہ چھِ گژھان دیوا شریٖف بغٲر ہُہ یہِ چھُ پیٖر یہِ چھُ احرام یِم چھِ زِندَے تھاوان ہُتَتھ احرام گٔنٛڈِتھ ہُتَتھ یِمَن چھَنہٕ کَفنٕچ ضوٚرَتھ یِم پَٹراوان یِم یِہوٚے یہِ چھُ اورٕ یِوان شامَن یہِ چھُ پَتہٕ کَران آرام چھُ اَکھ آرام فرماوان ہُہ اورٕ یِتھ اَمہِ ساتہٕ چھُ یِوان دوٚپمَس ہے دوٚپمَے نہ ژٕ چھُکھ میون اَمے ساتہٕ چھِ أمِس ہَسا بایِٹ کَران پَتہٕ چھُ یہِ گژھان رحمان صٲبَس نِش کٔمِس مگر أمِس چھُنہٕ یہِ کٲنٛسہِ پٮ۪ٹھ وَنان مےٚ کیٛاہ سَپدیو أمۍ کٔر پَتہٕ اوس دۄہ دۄہ ہُتَس جِنافرَس ییٖتِس کالَس ہُتَس تشریٖف کَمسٕے کالَس گوٚو یہِ پانٛژھ شیٚیہِ لَٹہِ ہُتَس اوٚتَتھ وور پَتہٕ کوٚر نیوٗ تشریٖف ہُتَس پَتہٕ رحمان صٲبَن گٔے یِم دیوا شریٖف اوس گژھان
پتہ یمن سۭتۍ مگر یہ اس نہ پنن قحبیت یمن ونان کیا پتہ کور یہ محدت جناب چکر رحمت صاحب رت یل جواب دنیا من گئی وہ یہ محدت اور بغیر ہو یہ چکر جانس یسان کن تو پتہ اس رحیم صاحب صبح رحیم وان صاحب اٹھ بنے وہ زباٹ اتھ ٲسۍ جانہٕ کلٕکۍ کھیڈر جناب الگ محمد امیٖن اوکے اوس یہِ حظ ثنا اللہ اوس باقٕے ٲسۍ اتٮ۪تھ یِم ٲسۍ أکِس پاٹنَس سۭتۍ تہٕ یِم رحیٖم وانی بیٚکِس پاٹنَس سۭتۍ رٮ۪تٕر فِلم بَنے اَتھ اَتھ چھُ پَتہٕ تھوڑا پٮ۪وان یِمَن پانہٕ ؤنۍ اِخلاق ہُہ دَپان یہِ کیٛاہ زانہِ یہِ کیٛاہ یِم کَتھو سۭتۍ اَتھ یہِ چھَنہٕ حقیٖقتھٕے کیٚنٛہہ تیُتھُے گژھِ آسُن سُہ گژھِ وَنُن بُے نَے لَوَے کھنٛڈہار سُہ تہِ چھا کَمَے ییٚتہِ سُے چھُمَے تَتہِ سُے چھُمَے پیٖرَن مےٚ چھِ ییٚتہِ ہٮ۪کہٕ بولنَمَے ییٚتہِ سُے چھُمَے تَتہِ سُے سُہ اَتھ پٮ۪ٹھ چھُنہٕ عبوٗرا ناراض گٔژھِنۍ کِہیٖنۍ حضرت بہٕ چھُس اَڑناوٕ اِنسان بَلاوُن حضرت دۄمبٕرۍ میون حظ مگر مےٚ چھُنہٕ اَتھ سۭتۍ حضرت تعلُق بہٕ چھُس دَپان حضرت پَنٕنُے پان گژھِ زانُن ساروی کھۄتہٕ بَس کُس ووٹ اَنٛدَس یہِ چھُ اَکھ دٔریاو اَکھ سَمنٛدَر اَکھ کٔمۍ لوٚب اَتھ تار سٲرسٕے جِنابِ رسوٗلِ بَرکو فرمو صلی اللہ علیہ وسلم آسہٕ طلب دارٕے ژٕ داس تہٕ طلب دارٕے وۄنۍ کُس وَنہِ بہٕ ووتُس کُنہِ اَنٛدَس کِنہٕ وَنہِ کانٛہہ سورُے ہُتَس جِناب ژےٚ خۄدا جانَس یَژھان کٕنِتھ پَتہٕ سَپدیو ہُتَس مَسلہٕ جِناب ژےٚ خۄدا جانَس یَژھان کٕنے پَتہٕ آو أمِس سرکارو فرمٲیمُت نہ چون پَزِ نہٕ اور گژھُن تِمَے گژھن ژےٚ نِش یِم چھِ مےٚ برونٛٹھ کَنہِ گٔمٕتۍ حضرت بیان حضرت یِہُنٛد پَتہٕ ٲسۍ نہٕ گژھان حضرت اور یِمَن نِش کیٚنٛہہ پَتہٕ حضرت شےٚ خۄدا جانَس یَژھان کٔنی اَلبتہ نۄختہٕ چیٖنی تہِ ٲسۍ أمِس اَتنَس پرٛژھ ہا بہٕ تۄہہِ زِمنَن یہِ کہِ چوٗنٛکہِ تُہۍ چھُو اَتھ مَشرَبَس سۭتۍ تعلُق تھاوان یہِ أسۍ وَنو تَصَوُف چھُ یَکسان اَتھ چھُنہٕ کُنہِ قٕسمہٕ نہ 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 کیٛاہ چھِ اَتھ وَنان یہِ حظ یہِ اِختِلافٕچ گُنجٲیِش یہِ کَتہِ نَس چھُو تۄہہِ پانہٕ ؤنۍ نہ اِختِلاف گژھان یہِ گرُپ بٔنٛدی کیٛازِ چھِ گژھان یہِ چھا کُنہِ نظریَس پٮ۪ٹھ گژھان مُقامَس اَکھ اِختِلاف چھُ پٮ۪وان یہِ کَتھ کانٛہہ چھُ دَپان بہٕ چھُس مےٚ چھَنہٕ تَتھ سۭتۍ بَرابٔری کیٚنٛہہ گوٚو نہ اَنٲنیت سُہ کوٚت چھُ تیٚلہِ ووتمُت مِثال گۄڈنٮ۪تھٕے چھُ پیٖر پھٕٹراوان أمِس اَنا ژٕ نہ سا چھُکٕے نہٕ کیٚنٛہہ بِلکُل گوٚو یہِ کَتہِ نہ چھُ پَتہٕ أمِس اَنا کھڑا گژھان بَس حظ میون سوال چھُ یہِ کَتھ حظ بہٕ اوسُس گژھان ژےٚ چھُ گژھان دیوے شریٖف اَتہِ چھُ حدس کیٚنٛہہ حدس ژےٚ خۄدا جانَس یَژھان کَنہِ تِم چھِ ہٮ۪کان یہِ پیٖرِل وغٲر ہُہ یہِ ہیٚتھ تہِ کیٛازِ چھُنہٕ اَسہِ نِش یِوان بہٕ چھُس تِمَن تَیار بہٕ چھُس اَڑناو اِنسان بہٕ چھُس راہہِ خۄدا مُسافِر بٔنِتھ ہٮ۪تھ یورَس یِوان کیٛاہ چھُ وَنان بہٕ چھُس وَنان خاک مَلہٕ رو یَس موبو موہو ہو بہٕ کَرٕ یہِ چون مایہِ چانہِ رٲوٕم راتھ دۄہ بہٕ حظ یِوان مُسافِر بٔنِتھ پَتہٕ اوس تَتھ ژےٚ خۄدا جانَس یَژھان کَنہِ اَتہِ چھُ اَکھ خان صٲب تٔمِس کیٛاہ ناو ہہ سُہ خانٛدارِ ہٮ۪تھ اوس یہِ آسان اَسہِ پَتہٕ حظ جِناب ژےٚ خۄدا جانَس یِم چھِ دَپان ہے یِم وٕچھ نہٕ بہ بہٕ چھُس نہٕ بات کَران مےٚ دوٚپمَن یِم چھِ اَمہِ سۭتۍ نیرِ کیٚنٛہہ یِمو سۭتۍ چھِ نہٕ اَنان کیٚنٛہہ کیٛازِ پنٛنہِ کامہِ ہِنٛدۍ سۭتۍ چھِ روزان اِنسان یہِ کیٛاہ مطلب بہٕ چھُس ییٚتٮ۪ن ژےٚ سۭتۍ میٲنِس حِسابَس منٛز گژھِ نہٕ ہُتہِ چھَنہٕ گژھُن کیٚنٛہہ پَتہٕ ووٚن مےٚ حضرت دوٚپُن ہے ژٕ چھُکھ نہٕ یِمَن وغٲر ژےٚ چھِ نہٕ وغٲر ہُہ یہِ ژےٚ خۄدا جانَس یَژھان کٕنہِ ژاس بہٕ حضرت أمۍ ہیوٚت وَنُن حضرت ہے مےٚ پھَلٲنۍ جایہِ تہِ کوٚرمُت یِتھ پٲٹھۍ پھَلٲنۍ جایہِ تہِ کوٚرمُت یِتھ پٲٹھۍ یہِ کُس چھُو تۄہہِ وَنان حظ یہِ چھُ خان صاحب حضرت چھُ اِسلام آبادُک چھُ ماسٹری کَران مےٚ چھُنہٕ أمۍ سُنٛد ناو وٕنۍکٮ۪س یاد کیٚنٛہہ بہٕ چھُس بُجر کَر کوٚروُ تٔمِس سۭتۍ مُلاقات آ ترٛےٚ ؤری برونٛٹھ اقبال خان صٲب اقبال خان صٲب ٹھیٖک آز ژےٚ خۄدا مہربٲنی تِمن سۭتۍ تہِ چھُ اَسہِ اکھ مُلاقات کوٚرمُت آ مۄخصر گٔے کٲم چھِ دوٚپمُت ییٚلہِ أمۍ جاڑٕ ووٚن مےٚ دوٚپمَس ہے ژےٚ چھے پَتہ بہٕ کوٚت گوس دوٚپُن تَتھ ہا ووٚن مےٚ اوس فوسرٕ اَکھ وول دِوان دروازَس ٹاس ٹاس اَمہِ پَتہٕ دوٚپُس کُس چھُ دوٚپنَس نہ چھُس نہ چھَس أمۍ دوٚپ مےٚ چھَس دوٚپُن یہِ روزِ مےٚ قبرِ تانۍ یاد مےٚ بوٚژھو اَنٛدَس ووت نہٕ کانٛہہ تہِ کَہہ بَہتو سۭتۍ ووت نہٕ ہُتَس کیٚنٛہہ
اَسہِ فرمو ییٚمہِ حضرت تُہۍ روٗزِو پنٛنہِ سۭتۍ بٔلکہِ حضرت تٔبی حضرت کَرَکھ نہٕ اَسہِ حضرت قبوٗل بِلکُل یَتٲری پھیٖر اَتھ منٛز وَنہٕ ہا بہٕ اَکھ مِثال مٔنٛزۍ مِثال اَکھ ہٮ۪کا ؤنِتھ چھِ دَپان حظ اَکہِ دۄہ ہَسا ٲس اَکھ مہرِنۍ اَکھ تَتھ ٲسۍ وَنان زامپان أتھۍ زامپانَس منٛز ٲس مہرِنۍ اَمہِ پَتہٕ گٔے کٲم حضرت یِم چھِ ترٛیش چٮ۪وان یِم نہ نَقٕش پٮ۪ٹھ پَکناوان چھِ یِم چھِ ترٛیش چٮ۪وان یِم تھٲوٕکھ پۄٹھَس أمۍ دوٚپنَکھ أکۍ دوستہٕ خۄدایَن دوٚپنَکھ ہے مےٚ ؤنۍتو اَتھ منٛز کُس چھُ نہ حظ اَتھ منٛز چھِ مہرِنۍ نہ حظ بہٕ تۄہہِ مُژٲیتو دَرٕ بہٕ کَرٕ ہا أمِس سۭتۍ کَتھ نہ حظ حضرت کَرو أسۍ کٔرِتھ یِمو ترٛوزَن یہِ وٕچھَن اَتہِ وَڑان دوٚپمَس گوٚبرِ ژٕ کیٛازِ چھَکھ وَڑان دوٚپمَس مےٚ حظ گوٚژھ یہِ کَرُن قبوٗل مےٚ حظ گوٚژھ کَرُن قبوٗل نہ سا اَمہِ پَتہٕ گٔے کٲم أمۍ مُتول یہِ نَکھَس پٮ۪ٹھ چھِ رامپان پَکناوان چھِ یہِ گوٚو أمِس پَتہٕ پَتہٕ واتان واتان گوٚو حضرت أمۍ سُنٛد گَرٕ کٔمۍ سُنٛد گَرٕ أمۍ سُنٛد گَرٕ ژٲنِکھ یہِ تہٕ درٛاو یہِ منٛزٕ گوٚو ؤریَس یا بیٚیہِ یَپٲرۍ کیٛاہ ہاو بیٚیہِ یَپٲرۍ اَتہِ وٕچھَن یہِ بٔچی دوٚپمَس گوٚبُر یہِ وٕچھ بیٚیہِ وَڑان دوٚپمَس گوٚبُر ژٕ کیٛازِ چھَکھ وَڑان کٔرنَکھ نہ أمۍ قبوٗل دوٚپمَس قبوٗل کٔرنَس دوٚپمَس وۄنۍ کیٛاہ چھَکھ وَنان دوٚپنَس وۄنۍ گوٚژھُم روزُن رٲضی ہُمِس آو ہٮ۪س کٔمِس أمِس دوستہِ خۄدایَس آو ہٮ۪س ہے بہٕ کیٛاہ چھُس کَران بہٕ ہا چھُنَس قبوٗل أمۍ کوٚر وۄنۍ گوٚژھُم رٲضی روزُن یِتُے چھُ آسان باقٕے چھِ حضرت اَکھ دوستہِ خۄدا چھَکھ یہِ کیٛاہ چھُ منٛگان یہِ چھے جنت منٛگان أمِس کیٛاہ چھُ کَرُن أمِس چھِ حضرت خٲلی أمۍ سُنٛد رَن یہِ گوٚژھُم رٲضی روزُن اَتھ منٛز اگر تۄہہِ زیادٕ ہَن بیٚیہِ چھا وَنُن کیٚنٛہہ وَنہٕ تۄہہِ حضرت بیٚیہِ یہِ کہِ کیٛاہ چھِ اَتھ وَنان حظ اَگرَے تۄہہِ کَتھ کُنی چھِ مِثال وارِسی سِلسِلَس چھِ کَتھ کُنی چھَنہٕ حظ یُس تہِ مطلب وٕنکٮ۪س وَنان چھُ بہٕ چھُس وارِسی مَشرَبَس سۭتۍ چھُ گوٚو یۄس تٔمِس نِش کَتھ چھِ سۄے چھَنہ تۄہہِ نِش تہِ بِلکُل اَہن حظ مگر یہِ اِختِلاف کَتِنَس چھُو تۄہہِ تیٚلہِ پانہٕ ؤنۍ گژھان بہٕ ہَٹَن بہٕ چھِ أسۍ چھِنہٕ لَگان اَسہِ چھُ حضرت موضوٗوَس پٮ۪ٹھ چھُ مطلب یِم چھِ حضرت ہے ہُہ چیٖز جان اَدٕ کوٚر مےٚ ہُرُت یِتھ پٲٹھۍ مےٚ چھِ اَتھ چھَنہٕ اَسہِ برابٔدی کیٚنٛہہ یا تُہۍ مہ سا بوٗزِو ژےٚ سُے بوٗزِو سَٹَن ہُنٛد کَٹَن ہُنٛد بوٗزِو کَٹَن اَتھ منٛز چھُ حضرت جِناب حضرت ژےٚ خۄداے جانَس یَژھان کٕنے یَتھ منٛز چھُ ییٚکیٛاہ یہِ بَٹوٲرۍ صٲب یِم چھِ دَپان نہ نہ ییٚمہِ ساتہٕ مطلب اَسہِ چھَنہٕ اَتھ سۭتۍ أتھۍ کٔڑۍ تو واش مطلب یُس زَن یہِ چھُ مین اَکھ مطلب یہِ سَتَن ہُنٛد بوزُن اَتھ کیٛاہ وَجہ چھُ کیٛازِ چھِ وَنان سَتنٕے ہُنٛد بوٗزِو سا باقٕیَن ہُنٛد گۄڈٕ بوٗزِو تُہۍ اَکھ سَٹو پَتہٕ آو رحیٖم صٲب تیٚلہِ کیٛازِ بوزان یِم أمۍ سُنٛد بِلکُل یِم تٔمۍ سٕنٛدۍ مُریٖد آسان تِم بوزان رحیٖم صٲب نہ تہِ چھُ مطلب تَمیُک مطلب کیٛاہ گوٚو تیٚلہِ چھِنہ تِمَے سَتھ تھاوٕنۍ تیٚلہِ چھِ تِمَے سَتھ تھاوٕنۍ تیٚلہِ چھُنہٕ بیٛاکھ گۄڈٕ بوٗزِو اَکھ مطلب سانیو منٛز چھِ ییٚکیٛاہ بٔچی اَکھ دامُت حضرت تَمہِ پَتہٕ چھِ دیوَے شریٖفَس منٛز سُہ سَلام پَران اَن ہیٚچھی بٔچی چھِ حضرت پَران چھِ تۄہہِ سۭتۍ چھَس وابستگی آ مےٚ سۭتۍ چھَنہٕ بَیَس کٔرمٕژ اَمہِ پَتہٕ ژےٚ خۄدا جانَس یَژھان کِنہٕ یِم چھِ خۄش تہٕ خۄشحال اَتٮ۪ن چھِ گژھان تیٚلہِ پَروٲنی یا ژےٚ کوٚرنَے اَتہ آگَن ہُرِتھ ژےٚ کٔرنَے مہربٲنی ژےٚ اوٚنُتھ نہٕ یہِ ژوٗرِ نیوٗٹھ نہٕ کٲنٛسہِ مےٚ نیوٗٹھ نہٕ ہُمِس نیوٗ ہُمِس نیوٗ اَمہِ پَتہٕ ہَسا وُچھوُے ژےٚ نِش کیٚنٛہہ ژےٚ تٔرِ پھِرِ ییٖتِس کالَس جِناب آختاب لوشہِ سُہ زَن گوٚو ییٚلہِ حضرت آختاب کھَسہِ نہٕ کیٚنٛہہ توٚتامَتھ آسَن حضرت دوستہٕ خۄداے پَکان یہِ چھُ سِلسِلٕے پَنٛجٹِنی شاہی وِلایتَن ہُنٛد حضرت ژےٚ خۄداے جان اَمی خانٛدان منٛز یُن یِم آسَن پَکان ژےٚ تورٕے پھِرِ بِلکُل یہِ چھَٹہٕ گژھِ نہٕ توٚتنَس تامَتھ کیٚنٛہہ نہ تِمَن نِش کیٛاہ دٔلیٖلہٕ چھِ مطلب تِم کٕم دٔلیٖل چھِ دِوان اَہن حظ سوال چھِ یِم چھِ دَپان ژےٚ خۄداے جانَس یَژھان کٕنے ہے یہِ ہَسا چھُ یِمَن ژَٹنٕے ہُنٛد بوزُن أسۍ چھِ دَپان نہ سا یِم کَر اَگر رحیٖم صٲب آو أسۍ ییٚلہِ بوزو رحیٖم صٲبُن تُہۍ کیٛازِ بوٗزِو نہٕ تُہۍ کیٛازِ بوٗزِو نہٕ اگر بیٚیہِ سُنٛد آسَن أکیٛاہ چھُ جِناب ژےٚ خۄداے جانَس یَژھان کٕنے بَٹوٲرۍ صٲب چھُ أکیٛاہ چھُ حضرت ژےٚ خۄداے جانَس یَژھان کٕنے وَہاب صٲب چھُ وَہاب کار أکیٛاہ چھُ جِناب ژےٚ خۄداے جان سَمر میٖر سَمر میٖر أکِس جایہِ وَنان ناراج گَجَن پوٚر بوٗز چھِ سُہ وَنان أکِس جایہِ توٚتنَس وٲتِتھ توٚتنَس وٲتِتھ شٮ۪ن گژھِ لَتھ دِنۍ أکسٕے روزُن لوٗر پَرٕ پَرٕ گٔیا پَتھَر تہٕ لِکھ لِکھ گٔیا چور یُس پَرٕ نیے کو
سہایم ملا وہ پرنا ہے اور یہ کت تھون اگر وہ مانو یمن دبک دا یم منٹ یم سات یہ دبا یہ تو تو یم سات پیوان ٹرانس پر سو ایکسیشن یہ نہ چل کی ٹھیک اے معلوم چکا یہ اٹ یت آگ نا اکھ چیز چھو حضرت ہمو ستو کیا چھو خاص ونمت تو ین باقیو چھو ونمت بھائی اسنا بوزمت مطلب گزارو اتھ سٹی پنن مشر باون باون ہڈ چھو کڈا جان سیشن کنی وہب کا روس جنم تیم چھو روس چھو مشر پر چھو کڈا جان سیشن آ بھی یین نہ بیٹ کنی چھو سان ان چھو سان ان تیون گڈ بجو دی کنی چھو ٹھیک شام چھو ان تیون گڈ بجو دی یہاں سے چکھا جان سے کہیں یار بران حضرت یہاں سے چندنس بنیا مختار بغیر ہوئی حضرت وہ ٹائم حضرت یہ ایم چون موجود ہے پتہ یہ حضرت ووٹ حضرت چکھا جان سے کہیں نیبر تب تو دوست خدا یا حضرت چکھا جان دم نکی کچھ چاہیے اور پا گئی ترم دون یہ درد کرائے کچھ چاہیے ایم لوگ نل کی حضرت چون دم سے اتی کورس ناو شامش ام پر گو یہ یار مثال چکھا جان ہمس ون نہ کہین یہ ان بروٹ ہوس اچھا تہد ون مقصد حضرت یہ کہ یم ہسا ونان یمو ونمت وجود تی گڑ بوجو خود وجود یوٹ چھ تمو ونمت کی تمو تٹ جنم ٹھٹ بج بج دلیل ون چکھا جان سے کنی یہ دوست خدائس لگ تو مگر سوال یہ کہ چکھا جان کٹ ونو دشمن تو کٹ ونو دوس پانے اس بس اگر قرآن مجید سے پھر انفسکن افلاو تبصر بس چی من مگر چشے نی تم چشمہ یمو سی میں پہچان انسمان کیا وجود چیز ذکر وفی انفسکم افلاو تبصر مطلب چھا اس مز کن نہ اہن حظ وجود سی من مطلب بیٚیہِ کَس وَنو دُشمن تہٕ کَس وَنو دوس اگر ہُتٮ۪ن سٮ۪ٹھ وَنو ہُتہِ ناراض گٔے زَن کیٚنٛہہ وٕچھ ہُتٮ۪ن چھُ یہِ ہسا چھا ابوٗ جہل ابوٗ جہل کوٚت ٲس مُخالفت کَران یہِ نبی رسول برعکس مگر آسُن کِتھ پٲٹھۍ زانُن بِلکُل اگر نہٕ یہِ ابوٗ جہل آسہِ ہے رسول خۄدا سُنٛد آسُن کَپٲرۍ نیرِ گوٚو یہِ تہِ لوٚگ وَن بیٚیہِ چھُ آسان کٲفیت أمِس اَنُن اَمہِ آیہِ اجا جیل اوس حضرت تٔمۍ کٔر سۄ عبادت کٔر تُہۍ چھُو وۄنۍ وَنان شریعت ناراض گٔے زِ شریعت وٲلۍ وَنان جِناب کَتھ دربار بنٛد شریعت وٲلۍ وَنان جفر جانَس یژھان کَنے أمِس ہا ووٚن حضرت أمِس سجدٕ کَر حضرت أمۍ نَسا کوٚر نہٕ سجدٕ أمۍ سا کَرِ لَن یہِ چھُس وَنان دَپان چھُس یہِ بوز ژےٚ دوٚپُس مےٚ بغٲر کٔرۍزِ نہٕ سجدٕ کٲنٛسہِ مگر یہِ بَنیو حضرت اَسے مون یہِ لَٹَس سۭتۍ یہِ رَب اَمہِ پَتہٕ بَنوو اَتھ بوٚٹ وۄنۍ چھُم دَپان أسۍ کَر سُہ یہِ تہِ امہِ اَوَے چھُنہٕ أمِس تہِ مہٕ مٲنِو کینٛہہ کٔمِس اَمہِ سۭتۍ چھا داو نیُن أمِس آدمَس نِش کیٛاہ ترٛاو اَتھ منٛز کیٛاہ ترٛاو آو یِتھ پٲٹھۍ پانہٕ بیوٗٹھ وُہ ہایُن لایہِ مون اَش گوٚو ماشوک ڈیوٗٹھ وُہ ہایُن لایہِ یہِ ہسا ترٛاو أتھۍ وجوٗدَس منٛز کَتھ منٛز أتھۍ دُپٹ بُٹَس منٛز ترٛاو ہُپٲرۍ کٔمۍ ووٚنَس سجدٕ کَر اَتھ أمِس یہِ اَدٕ أمِس کیٛاہ ووٚن یہِ تہِ حظ چھُ پَنُن یَپٲری فرمو جِناب سَروری کایناتَن صلی اللہ علیہ وسلم عرض کوٚر صاف صفٲی یا رسول اللہ صلی اللہ علیہ وسلم شیطان کیٛاہ دوٚپمَس ہر قٕصَس جوان سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ تہِ زٲوا حضرت مےٚ تہِ ژاو یُس پَتہٕ تۄہہِ کیٛاہ دوٚپ مےٚ پَرنو کٔلِم یِتھَے پٲٹھۍ چھُ ہر کٲنٛسہِ جوان سۭتۍ أمِس تہِ کیٛاہ وَنو یہِ تہِ یِہوٚے ذات یعنی یِنہٕ گار ہٮ۪کو نہٕ ہٕٹِتھ پٲٹھۍ اَوَے چھِ أسۍ وَنان ہے تُہۍ کیٛازِ چھِو کَران یہِ الگ الگ کَڑان یہِ أسۍ نَسا چھِنہٕ ہٕٹِتھ اَتھ سۭتۍ بَڑٕ بہتریٖن حضرت تۄہہِ کوٚڑوٕ اَتھ کَتھِ واش کہِ تُہۍ چھُو نہٕ الگ الگ گٔنٛزران کیٚنٛہہ نہ نہ بیٚیہِ نہٕ بیٚیہِ نہٕ اَکھ دِن نہ جَٹھ نہ أسۍ چھِ کَران تیوٗتاہ یہِ احترام حضرت تیوٗتاہ أسۍ چھِ أسۍ رحیٖم صٲبُن ییٚمہِ ساتہٕ کانٛہہ مجلوٗس آسہِ تَمہِ ساتہٕ چھِ أسۍ بوزان رحیٖم صٲبُن کٔمۍ سُنٛد کیٛازِ وجہ چھُ یہِ کَتھ پَنُن پَنُن گولَن حضرت کیٛاہ کوٚرُن کِتھ پٲٹھۍ حضرت بَنووُن حضرت بیٚیہِ تِم لفظ یِم شوٗبدار لفظ آسَن بِلکُل
یَپٲرۍ پھِرِ اَمہِ پَتہٕ أسۍ چھِنہٕ کٲنٛسہِ ہِنٛدِس کَڑان. اَسہِ چھُ وٕنکیٚنُک کانٛہہ آسہِ أمۍ آسہِ کیٚنٛہہ وَنُن أسۍ أمۍ سُنٛد تہِ ووٹ. بِلکُل. تۄہہِ ؤنِو بیٚیہِ اَتھ منٛز اَکھ اَصٕل کَتھ اَکھ، سُہ گوٚو یہِ کہِ یِمو چھُ پنٛنہِ یہِ حظ یہِ وقتہٕ ووٚنمُت پَنُن کَلام مِثال یِمو تہِ ووٚن گۄڈنٮ۪تھ وجوٗدٕچ کَتھ. بِلکُل. وقتَے ووٚنُکھ یہِ چھُ حالَس پٮ۪ٹھ، کُنہِ ساتہٕ ؤنِکھ وجوٗدٕچ کَتھ، کُنہِ ساتہٕ ووٚنُکھ وجوٗد نٮ۪بر. بِلکُل. ییٚمہِ ساتہٕ اَصلَس پٮ۪ٹھ وٲتۍ پَتہٕ مۄکلیو ہُڈَس وجوٗد. بِلکُل بِلکُل صحیح. یا شمع صٲب تہِ چھُ واریاہَن کَلامَن منٛز گۄڈٕ تِمو تہِ چھُ وجوٗد باجٲے. بِلکُل. یا مومِن صٲبَس چھِ یِم اَتھ یِمن سَتن منٛز گٔنٛزراوان، تِم تہِ چھِ أکِس جایہِ وَنان کہِ نیٚبرَے اَندر آز نیٚبرَے بَڑی پَژھ. بِلکُل. گوٚو تِم تہِ چھِ وَنان تِم تہِ چھِ وجوٗدٕچ دٔلیٖل. گۄڈٕ ٲسِو سا اَندر، گۄڈٕ کٔرِو سا گۄڈٕ کٔرِو سا یہِ. بِلکُل. چلو حضرت، بَڑٕ بہتریٖن وضاحت کٔروٕ تۄہہِ اَتھ چیٖزَس. بیٚیہِ وَنہٕ ہا بہٕ تۄہہِ حضرت، یَژھو تۄہہِ نِش زانُن یہِ کہِ تۄہہِ چھُو وٕچھمُت قادری سِلسِلہٕ تہٕ پَتہٕ آیو تۄہہِ یَتھ وارسی مَشرَبَس منٛز. اَہن حظ. کیٛاہ فرق باسے تۄہہِ پٔتمِس تہٕ برونٛٹھمِس؟ وٕچھو جِناب اَکھ کَتھ، ہُتھ منٛز چھِ قادری سِلسِلَس منٛز گۄڈٕ ہٕٹھ آسان ہٕٹھ یِہوٚے کَسبیٛاٹھ، یہِ پَتہٕ ژٕ مٔشیٖد منٛز ییٖتِس کالَس ہٕٹھ، پَتہٕ کَر یِتھ پٲٹھۍ، پَتہٕ کَر یِتھ پٲٹھۍ، پَتہٕ کَر یِتھ پٲٹھۍ، پَتہٕ کَر یِتھ پٲٹھۍ. پَتہٕ چھُ ییٚلہِ واتہِ اَتھ مُقامَس پَتہٕ چھُس کَتھ وَنان. ییٚتہِ چھُ گۄڈٕے سِل یِمو فرمو ہُٹہٕ جِناب ژےٚ خۄدا جانَس یَتھ سٕنٛز یہِ وٲرِش قادری سِلسِلَس منٛز اِنتِہا چھُ تہِ چھُ میون اِبتِدا. أتی یَژھو أسۍ زانُن حضرت، تُہٕنٛز کَتھ روٗزِن موٗجوٗد، سُہ گوٚو یہِ کہِ ییٚتنَس تُہۍ وَنان چھُو یُس باقیَن اِنتِہا چھُ، یعنی کیٛاہ تُہۍ چھُو وَنان یہِ قٲدرِیَسٕے یوت باقٕے سَلاسَلَس باقیَن اِنتِہا چھُ، سون ہَسا چھُ اِبتِدا. بِلکُل. یی یَژھو أسۍ زانُن، تُہۍ کٔڑِو اَتھ تھوڑا آسان الفاظَن منٛز واش، یہِ کیٛاہ گوٚو؟ باقیَن کَتِنَس چھُ اِنتِہا لَگان، تۄہہِ کِتھ کٲٹھۍ چھُ سُہ اِبتِدا؟ وٕچھو اَصٕل کَتھ کیٛاہ وَنو اَتٮ۪ن، یہِ چھُ مطلب دَپان اَگرے کَتھِ واش مےٚ اَتھ کَتھ بوٗزِو ژےٚ خۄدا جانَس یَژھان فی روزان. نہ نہ گۄڈٕ بوٗزِو ژےٚ کَتھ، ژےٚ ما چھے ہٕٹَس کٔرمٕژ بایٹ، ژےٚ وَنوے ہٕٹَس حضرت تۄہہِ ؤنو یہِ کَتھ، مِثال یہِ باقیَن اِنتِہا چھُ سُہ چھُ اَسہِ اِبتِہا. گوٚو یہِ چھُ تھٔز کَتھا اَکھ، گوٚو اَمہِ سۭتۍ چھُ بوزَن والٮ۪ن ہُنٛد شوق گژھان ہے کیٛاہ تھانۍ نٔو کَتھا چھِ. تہٕ وۄنۍ دیٖتو تۄہہِ اَتھ مِثالٕے دیٖتو تۄہہِ اَتھ کِتھ کٲٹھۍ چھُ یُس زَن باقیَن اِنتِہا چھُ سُہ چھُو تۄہہِ وٕچھِو. گۄڈٕ گۄڈنیُکُے سوال چھُ کَتھ، بہٕ وَنہٕ یِہُنٛد آسُن. اہن گۄڈٕ کَرٕ بہٕ یِہُنٛد آسُن بیان. حدیٖث پیٖرَس ٲس ضوٚرَتھ چایہِ ہُنٛد آسان، تِم ٲسۍ چٮ۪وان چاے ؤلِیَن ہِنٛدۍ سردار، کَمَن ہٕنٛدۍ ؤلِیَن ہِنٛدۍ سردار، یعنی تَمام ؤلِیَن پٮ۪ٹھ چھِ پاے مُبارَک حدیٖث پیٖرَس ہِنٛدۍ کٕہٕنۍ دَسگیٖر صٲبٕے چھا. بِلکُل. جِناب ژےٚ خۄدا جانَس یَژھان کٕنہِ، یِم چھِنہٕ ؤلی کیٚنٛہہ، کَم چھِنہٕ وارِس پاک، وارِس پاک چھِنہٕ، یِم چھِ فقیٖر. اہن حظ. اَتھ چھِ حضرت سوالَس منٛز سوال وۄتھان، وۄنۍ وَنہا بہٕ تۄہہِ ؤلِیَس تہٕ فقیٖرَس منٛز کیٛاہ فرق چھُو تۄہہِ زانان؟ وٕچھِو بہٕ تَرٕ فِکرِ اَکھ، ؤلِیَس تہٕ فقیٖرَس کیٛاہ چھُ. ہُتٮ۪ن فرمو جِنابِ رسوٗلِ برعکس، الفقرُ فقری وَل فقرُ مِنی، فقرُ درٛاو مےٚ نِش، فقرٕچِس پٮ۪ٹھ چھُ میون حال. بِلکُل. یِمو چھُنہٕ ہُٹہٕ جِناب ژےٚ خۄدا جانَس یَژھان کٕنہِ پنٛنہِ دَہانہِ مُبارکہٕ مٔنٛزۍ لۄکچہِ مٔنٛزۍ مٔنٛزۍ ترٛیش، یِم ٲسۍ تسلیٖم رَزٕے کٲیہِ. یِمو چھُنہٕ کانٛہہ غذا موٚنٛگمُت، یِمو چھُنہٕ دَشتہِ مُبارکَس منٛز کانٛہہ چیٖز روٚٹمُت. کَمو وارِس پَکو، وارِس پَکو. یِمَن چھِنہٕ یِمَن گٔے کٲم ہُٹَس، ییٚمہِ ساتہٕ یِمَن بیم صٲب اوس، بیمہٕ صٲبَن ہسا جِناب کٔر ہسا سُہ اوس یِمَن قٲدی سِلسِلَس، تٔمۍ کٔر یِمَن دَستار بٔنٛدی. کیٛاہ کٕنَکھ؟ دَستار بٔنٛدی کٕنَکھ، دوٚپنَکھ سُہ بَتھٲے دَستار. اَمہِ پَتہٕ درٛایہِ نیٚبرٕ کَنۍ ہُرِتھ، اَتہِ کے ہُرِتھ یِمو ژےٚ خۄدا جانَس چھِ شانی کَباب. کَمو اوس أمِس یار اَکھ نیٚبرٕ کَنۍ کیٛاہ اوس شانی کَباب. اَمہِ پَتہٕ دوٚپُن ہُمِس یارَس أمِس دِ پونٛسہٕ، دوٚپنَس مےٚ چھَنہٕ کیٚنٛہہ. مےٚ اوس تِجِس پونٛسہٕ، دوٚپُس مےٚ چھَنہٕ کیٚنٛہہ. یِمو تُل یِہوٚے یِہوٚے تھوٚوُکھ أمِس کَلَس پٮ۪ٹھ. کٔمِس؟ دوٚپُس ژےٚ گٔے یِمو پونٛسہٕ بَدلہٕ یِہوٚے یِہوٚے پھیٖرِ. یِتھَے پٲٹھۍ اَگر اَتھ وَنان وَنان گژھو جِناب اَتہِ کَتہِ مۄکلو، تیٚلہِ چھَنہٕ اَتھ تیٚلہِ چھُ اَتھ اَنٛدٕے چھَنہٕ ہُنٛڈَتھ کِہیٖنۍ. دوٚیِم چھُ ہُنٛڈَت جِناب، یِم چھِ تسلیٖمہٕ رَزٕے قٲیِل. یِمو چھُنہٕ موٚنٛگمُت کِہیٖنۍ، یِمو چھِ حضرت جِناب ژےٚ خۄدا جانَس یَژھان اَکھ سَفر اَکھ ژھوٚٹِس منٛز وَنہٕ بہٕ حضرت، اَتھ منٛز اَگرَے کیٚنٛہہ غلطی گژھِ
تس من گوشم معاف کرن حضرت صاحب یم اس اک دو حضرت جہازس من کران حضرت سفر اس من گو گردی آبس من جہاز اس من گوش ول اخ ولی کاملا یم کو ریل تی جہاز جناب سروری کائنات صلی اللہ علیہ وسلم در جالو اس اچ میون فرزند پاک ہے امس بات نہیں کی یم کو خوراک اور بور بولے یم کو خوراک مگر یہ جہاز نہ نے کیا کیا دا بیٚیہِ کوٚر یہِ مسجِد دِژا یا رسول اللہ صلی اللہ علیہ وسلم فدا صٲب بیٚیہِ حضرت أسۍ حظ آیہِ یَتھ گِردِ آبَس منٛز بیٚیہِ سَپدیو بیٚیہِ کوٚرُکھ دوٚپمَکھ تُہۍ کٔرِو حضرت میون فرزَن چھُ پھاکہٕ یِم گٔے یِم حضرت اوٚتَن کوٚر یِمو یلان وَلہٕ ییٚتٮ۪ن کھیٚیِو پَتہٕ گٔے یِم حضرت کَمرٕ پَتہٕ کَمرٕ ہَتھ سا کھیٚیِو مگر یہِ جہازٕ درٛاو نہٕ کیٚنٛہہ بیٚیہِ کوٚر یِمو اِلتِجا جِنابِ سَروَرِ کایناتَس صلی اللہ علیہ وسلم یا رسول اللہ فِدا سَپدُے حضرت یِتھ پٲٹھۍ أسۍ چھِ یَتھ گِردِ آبَس منٛز نوٚکھ میون فرزَن چھُ یِمو چھِ أکِس جایہِ یِتھ پٲٹھۍ حضرت حضرت بِہِتھ ژاے یِمو ہر کٲنٛسہِ نِش اَنڈَر اَتہِ وٕچھُکھ یِتھ پٲٹھۍ حضرت یِم حضرت اَمہِ پَتہٕ وٕچھ حضرت یہِ کٔرِو تَنہٕ ہاں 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 یِمو فرمو دَہنہِ مَرگہٕ ہاں یِمو واتنو دَہنہِ مُبارکَس منٛز جہاز درٛاو یِمو چھُنہٕ حضرت پنٛنہِ کانٛہہ چیٖز حضرت موٚنٛگمُت دُنیاہَس منٛز اگر أسۍ اَتھ دٔلیٖل وَنو اَتھ لَگہِ واریاہ کال حضرت ٹھیٖک چھُ حظ بہتر تہٕ وۄنۍ پَکہٕ ہا بہٕ حضرت رَژھِ ہا نہ برونٛٹھ ؤنِو بہٕ وَنہٕ ہا یَژھٕ ہا بہٕ تۄہہِ نِش زانُن یہِ کہِ یُس زَن تۄہہِ تہِ ووٚنوُ وٕنی کہِ اَرلِیاہَن ہُنٛد سردار چھُ تمام بٔلکہِ فرمووُکھ أکِس جایہِ خاجا وجوٗد جدی عبدالقادِر جیلانی یہِ چھُنہٕ میون وجوٗد یہِ چھُ رسول خۄدا صٲبُن یعنی اِرگار ہیٚکہِ نہٕ کٕہٕنۍ اَتھ کٔرِتھ بیٚیہِ چھُو تۄہہِ اَتھ کَتھِ پٮ۪ٹھ یَس تہٕ پَس بیٚیہِ چھُ مےٚ یہِ چھُ کِتابَن منٛز تہِ دَرٕج حظ یہِ کَتھ سُہ گوٚو یہِ کہِ توٚتَن تام چھَنہٕ وِلایت گژھان کٲنٛسہِ سٮ۪نٛکشَن کِہیٖنۍ نہٕ یوٚتَن تام نہٕ دَسگیٖر صٲبُن یَژھُن آسہِ تۄہہِ چھُو اَتھ پٮ۪ٹھ حضرت وۄنۍ اَگرے أسۍ وَنان چھُ تۄہہِ تہِ مونو یہِ کَتھ یا بہٕ تہِ چھُس وَنان کہِ دَسگیٖر صٲبُے چھُ تَمام اَولِیاہَن ہِنٛد تیٚلہِ گژھِ تِہنٛزٕے وَتھ سارنٕے کھۄتہٕ زیادٕ تھٔز یُس تِہُنٛد طٔریٖقہٕ چھُ قادری طٔریٖقہٕ سُہ گژھِ سارنٕے ہِنٛدِ کھۄتہٕ زیادٕ تھزرَس وۄنۍ کِتھ کٲٹھۍ چھُو تۄہہِ گٔنٛزراوان نارنگجن کٔژ یار چھِ سٲنِس رسول خۄدایہِ صلی اللہ علیہ صحاب صٲب ٲسۍ واریاہ تہٕ خاص یار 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 ژور ظٲہری گٔے حضرت صدیٖق اکبر حضرت فاروق اعظم حضرت عثمان زنوٗرن شاہی ولایت کرمل تعالیٰ بچہٕ چھا چھا بٲدنہِ کُس کُس چھُ موشی کرنی ہلالہِ رومی سلمان فارسی بِلالہِ حبشی تِمنٕے ٲس بِلالہِ حبشنٕے ٲس پَتہ نبی کیٛاہ گوٚو اَصٕل گوٚو اَتنَس چھِ مِثال یِتھ پٲٹھۍ ییٚمہِ ساتہٕ خلافت رٔٹ یہِ ہسا یہِ حضرت صدیٖق اکبرن کٔمۍ رٔٹ حضرت صدیٖق اکبرن رٔٹ خلافت تشریٖف اوس یِتھ پٲٹھۍ پردٕ کوٚرمُت سٲنۍ رسول خۄداے کٔمۍ یی گژھِ وَنُن سٲنۍ رسول خۄداے کیٛازِ یہِ گژھِ وَنُن رسول خۄداے نہ سٲنۍ رسول خۄدایَن اَمہِ سۭتۍ چھُ محبت زیادٕ بَڑان اَمہِ پَتہٕ ووٚن کیٛاہ خۄدا جانَس ہے بِلالہِ حبشَن مےٚ چھُنہٕ چین ییٚتہِ کیٚنٛہہ کَتہِ چھَنہٕ مےٚ چھَنہٕ ییٚتہِ چین کیٚنٛہہ حضرت صدیٖق اکبرن دوٚپنَس ہے عرشہِ مجیٖد خۄد دَپان مدیٖنَے پاک سُہ تھوٚد ژٕ کیٛاہ وَنان مےٚ چھَنہٕ چین مےٚ چھَنہٕ چین اَمہِ پَتہٕ رٔٹ خلافت حضرت صدیٖق اکبرن اَمہِ پَتہٕ درٛاو حضرت حضرت بِلالہِ حبشی کیٛاہ درٛاو حضرت بِلالہِ حبشی مونٛڈِنۍ ہٮ۪تھ أمِس مونٛڈِنۍ کٔرٕن تھپھ پَکناوان چھِ أمِس مونٛڈِنۍ اَمہِ پَتہٕ وٕچھ دوس حضرت بٕتھِ ژےٚ خۄدا جانَس حضرت صدیٖق اکبر دوٚپنَس اے بِلال بہٕ ترٛاوَتھ نہٕ اور کیٚنٛہہ ژےٚ چھِ نہ پَتہٕ ژٕ کَتٮ۪ن نیرَکھ کیٚنٛہہ یِمو فرمو حضرت یورٕ کَنۍ أسۍ صدیٖق تۄہہِ ٲسوٕ ضوٚرَتھ حضرت خلافتٕچ پھٔرٕٹٕٹ بہٕ چھُسا رسول خۄداے سُنٛد غلام کِنہٕ چون غلام دوٚپنَس رسول خۄداے سُنٛد غلام دوٚپنَس ژٕ کیٛاہ ہٮ۪کَکھ مےٚ تیٚلہِ کٔرِتھ ژےٚ چھے خلاف یہِ درٛاو أکِس جایہِ ٲس باغ ہنا اَتٮ۪ن ٲس آب ہنا اَکھ تہٕ اَتٮ۪ن دوٚپُن حضرت یہِ مونٛٹِن تہِ کھیٚیہِ کیٚنٛہہ گاسہٕ ٹوٚپ اَکھ اَمہِ پَتہٕ حضرت بیٹھ یہِ مونٛٹِن تہِ پَتھر یِمو ترٛوو حضرت
وۄنۍ بَنے یِہٕنٛدِ ژَرِ مُبارک تھاونہٕ سۭتۍ یِہٕنٛدِ زنٛگہِ بازایہِ مُبارک. أمِس موتی آوُم وَننہِ اَتھ پٮ۪ٹھ ییٚلہِ ژَرِ مُبارک ترٛوو بِلالِ حبشیَن, اَمہِ پَتہٕ حظ آو وَننہِ أمِس بازایہِ مُبارک. اوٚتانۍ کیٛاہ آسہِ زنٛگہٕ, وۄنۍ بَنے بازایہِ مُبارک. اَمہِ پَتہٕ ترٛووُکھ أسۍ مےٚ سۄ ژَرِ مُبارک. اَمہِ پَتہٕ حظ گٔے کٲم, اَمہِ پَتہٕ سَپدو یَلہٕ بَغٲر جِنابِ رسوٗلِ بَرک صلی اللہ علیہ وسلم. ٲے بِلال, ژٕ کوٚر سا گژھان یا رسول اللہ صلی اللہ علیہ وسلم پِڈا سَپدے مےٚ نہ حظ چھَنہٕ چین جمع. فرمونَس رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم, ٲے بِلال, اگر ژٕ نیرَکھ بہٕ تہِ نیرٕ حضرت جِنے پاکَن منٛز, مےٚ تہِ چھَنہٕ ژےٚ بغٲر چین. مےٚ ہا گٔے یارٕ, بیٚیہِ چھا وَنُن؟ بِلکُل حضرت, أسۍ یِمو پنٛنِس اَصٕل موضوٗوَس کُن. حظ اَصلی مطلب کَریو اَسہِ مَشوَرٕ کہِ أسۍ بوزو زیادٕ وارسی سِلسِلَس متعلقٕے, وارسی زانو کیٛاہ گوٚو, کیٛازِکہِ مطلب یِم زَن سٲنۍ وٕچھَن وٲلۍ چھِ, بوزَن وٲلۍ چھِ, تِمَن تہِ نیرِ کَتھِ پھٕٹ, تِم تہِ زانَن کہِ اَصلی وارسی کَم چھِ یا وارسی مَشرَب کیٛاہ چھُ. چوٗنٛکہِ تۄہہِ چھُو اَتھ سۭتۍ پانہٕ وقت گُزورمُت, حظ کَتھ روزِ بِلکُل تٔتی. مےٚ کَریو تۄہہِ سوال, مےٚ وَنیو تۄہہِ تُہۍ چھُو وَنان یہِ زَن باقٕیَن طٔریٖقَن اِنتِہا چھُ, سُہ چھُ اَسہِ اِبتِدا. مےٚ وَنیو تۄہہِ حضرت کِتھ کٲٹھۍ تُہۍ تٲرِو اَسہِ سَمٕجھ آسان اَلفاظ. یہِ چھُ مطلب اَصلی کَتھ یُس پَکناوان چھِ, بہٕ چھُس وَنان شمع صٲب, اَتھ چھُنہٕ مےٚ یاد, بہٕ چھُس نہ اَن پَڑٕ, دوٚیِم چھُس بٔڑٕ مَریادُم لگ بگ شیٹھ پھیُر مِثال دِیو تۄہہِ موٗجوٗب. سُہ چھُ وَنان جِناب ژےٚ خۄدا جانَس نِش, تَمہِ گٔژھِتھ چھُ تِہُنٛدُے گَرَے فرجہِ دٲیِم کَرتَس سَلَے, تَمہِ گٔژھِتھ چھُ یِہوٚے فرجہِ دٲیِم چھُ حضرت جِناب یہِ تہِ ڈاے ہٲٹَر گژھان اَتہِ شروٗع. فرضہِ دٔیمے باقین سلاسِلن منٛز تہِ چھُ تعلیٖم کَتھ اَتھ چھُ بوزان. وۄنۍ چھُ سوال یہِ کَتھ, ژےٚ خۄدا جانَس یَژھان کَنے یِہُنٛد اِبتِدایہِ, گوٚو یِم چھِ فرضہِ دٔیمہِ پٮ۪ٹھ کران شروٗع شروٗع, مگر چھُ یہِ باقین سِلسِلن منٛز تہِ. بہٕ چھُسا دَپان نہ مےٚ پانہٕ کوٚرمُت ٹھیٖک, اَہن حظ بیٛاکھ وَنہِ مےٚ پانہٕ کوٚرمُت, بہٕ چھُس اَتھ سۭتۍ فخر. بِلکُل, بہٕ چھُس دَپان جِناب ژےٚ خۄدا جان, بہٕ چھُس نہٕ کَڑان حضرت اللہ کَران, بہٕ چھُس راتھ کُنی اوٚنٛگ چھِ پانٛژھ اَٹھَس منٛز کٔژ. اگر أمِس وَنو حظ جِناب اَتھ ناو تہِ وَنو, جِناب ژےٚ خۄدا جانَس چھِ آسان کَنے, اگر یِتھ پٲٹھۍ حظ اَتھ ناو تہِ وَنو حظ ژےٚ خۄدا جانَس چھِ آسان کَنے, یِتھ پٲٹھۍ دَپو حظ یہِ ہَسا گوٚو حظ اَکھ, یہِ گوٚو بیٛاکھ, وَغٲر یِمَن اوٚنٛگجَن چھُ ناو, مگر تَلہٕ کیٛاہ چھُ اَکے منٛز ییٚمی منٛز چھِنا کھسان. اہن حظ اَمی منٛز چھِ کھسان. پانٛژھ ٲسِتھ چھُ کُنہِ, یہِ چھُ زیادٕ تَلہٕ کُنُے, یَپٲرۍ پَکھتی یَپٲرۍ پَکھتی, یِدَر لیکھٕ چاہے اُدَر تُہۍ ہیٚٹوٗ, یَپٲرۍ پَکَکھ یہِ چھُ وۄنۍ چھُ سوال اَکھ کَتھ گۄڈٕ بوٗزِو. اگر اَکھ بادشاہ اَکھ آسہِ تہٕ یورٕ کَنۍ آسہِ اَکھ مِشکیٖن اَکھ, تَمہِ پَتہٕ آسہِ أمِس بَچہِ, یہِ بادشاہ وَنہِ حضرت أمِس بَچَس, لۄکٹِس بَچَس یہِ آسہِ بے فِکر, یہِ بَچہِ حضرت أمِس بے فِکر بَچَس وَنہِ مٔرِ مٔنٛزۍ چھِ سٲرٕے بادشاہ ژےٚ یہِ مےٚ نِش, یہِ بَچہِ کیٛاہ وَنہِ أمِس؟ أمِس بَچَس سارنٕے گۄڈنٮ۪تھ سَمجھی, یہِ چھُنہ بَچَس گِنٛدنَس سۭتۍ چھُنہ, یہِ کیٛاہ وَنہِ أمِس؟ اگر ہُہ بادشاہ کَرٮ۪س تھپھ یہِ ہیٚیہِ وَرُن حضرت یہِ کَرِ نہ پَگَس أمِس. یِتھَے پٲٹھۍ چھُ جِناب ژےٚ خۄدا جانَس یَژھان کَنہِ ہر کانٛہہ, مےٚ چھِ کٔرمٕژ, مےٚ کٔرۍ بانہٕ تعٲریٖف حضرت بیر سٕنٛدۍ چھِ. بِلکُل, بٔلکہِ حضرت ووٚن مےٚ یہِ خاجا وجوٗد جدی عبدالقٲدِر جیلٲنی, یہِ چھُنہٕ میون وجوٗد, ژےٚ تٲری پھیٖری. سوال چھُ یہِ کَتھ حضرت یہِ, وۄنۍ گوٚو البتہ جِناب ژےٚ خۄدا جانَس یَژھان کَنہِ اَتٮ۪ن ہٮ۪کو نہٕ حضرت ژےٚ خۄدا جانَس یَتھ ناراض گٔژھۍ نہٕ, مٔشِد تہِ کھٔسِتھ مہٕ زٲنِو تُہۍ کِہیٖنۍ, چھُ زیادٕ کُنی. اوٚگنُے بَنٲیِو حضرت ژےٚ خۄدا جانَس یَژھان کَنہِ, وۄنۍ کِتھ پٲٹھۍ چھُ وۄنۍ فرمووُکھ یِتھ پٲٹھۍ ژےٚ خۄدا جانَس یَژھان کَنے, اَتھ سۭتۍ آیہِ وۄنۍ رَلاونہٕ کَسِب یاٹھ, ہُمِس وٕچھِو یہِ کیٛاہ چھُ کَران, ییٚمِس وٕچھِو یہِ کیٛاہ چھُ کَران, یَتھ منٛز چھُنہٕ وٲرسہِ سِلسِلَس یِم چیٖز کیٚنٛہہ. کَتھ چھا ٹھیٖک؟ اَتھ چھُ وۄنۍ چھُ حضرت جِناب اگر خۄدا نخواس خۄدا نخواس کانٛہہ تۄہہِ بُرٕ وَنیو, یِن أمِس تقریٖب دِ, یِن أمِس گوٚو کٔرِو, سُہ چھُ ہر کُنہِ منٛز. نہ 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 ہُتھ منٛز گۄڈٕ بوٗزِو تُہۍ, ہُتھ منٛز چھِ کَشِپ
پابندی أنتِ سأ وهو كين كاش كديو، ينسك يا نا كه كه هاش بني قط زينون هذا بيأتي، نا يما خالو السلسلة، يخالو أيش يشوف كنا نفرش كوني السلسلة سجودة، سوشو بني تاك تبوشانه مقام، قط بوجو أك بني، سوشو سلسلة إشتغلية، وشوت نفوت قط بوجو تي فوت يا كم نرجع تعيش مني ترى تيش كا وقت كاتا قاضي سلسلة يا سواروادي يا كوبري بهن سلسلة اہن حظ ہر کُنہِ پنُن پنُن مُقام ژےٚ تٔری پھِرِ وۄنۍ چھُ یہِ گژھان ژےٚ خۄدا جان ژےٚ تٔری فِکرِ پَنُن مول یا سٲنۍ محبوب العالم تِمن ٲس سۄہر وردی سِلسِلس سِلسِلس ییٚلہِ ژٕ وَنکھ پھٹ دے دِ مان نبی صلی اللہ علیہ وسلم محبوب العالم بالکل یا قبروی سِلسِلو کھٔٹ لۄکٕٹ کَتھ چھَنہٕ اہن حظ جِناب یِمن تہِ وَنان پھٹ دے دِ مان نبی صلی اللہ علیہ وسلم نقٕج بٔنٛدی ہٕنٛز ژےٚ خۄدا جانَس چھِ سۄ گوٚو ژےٚ خۄدا جانَس چھِ آسان حدٕ شریٖف اکبر سٕنٛدۍ منٛز کُس مےٚ کوٚر کُس زانُن حضرت أسۍ پَکو برونٛٹھ حضرت بیٚیہِ یَژھو کیٚنٛہہ مٔزیٖد زانُن ٹایم تہِ چھُ یور مۄختصر أکیٛاہ اَکھ مِنَٹ چھُ حضرت یَژھو یہِ زانُن حظ یُتھُے تۄہہِ نِش کانٛہہ طٲلِب چھُ یِوان تُہۍ چھُو پانہٕ تہِ طٲلِب کَران حظ تۄہہِ نِش یی کانٛہہ رہنُمٲیی خٲطرٕ گوٚو تُہۍ چھُو تٔمِس وارسی مطلب مَشرَبٕے دِوان وارسی طٔریٖقہٕ تہٕ کَمہِ آیہِ چھِ اَتھ وارسی سِلسِلَس منٛز تربیت گژھان حظ سُہ تٲرۍ تو سَمٕجھ اَگرے باقٕے سِلسِلَن منٛز اِنسان کٲنٛسہِ کانٛہہ دٲخِل چھُ کَران سُہ چھُ تٔمِس اَزکارَن ہِنٛز دٔلیٖل وَنان وغیرہ وغیرہ تُہۍ کیٛاہ چھُو دِوان اکھ لفظ چھُ أمِس دِوان گۄڈٕ تَمہِ پَتہٕ ییٚلہِ سُہ دَرِ وارٕ وارٕ پَتہٕ چھُس وَنان بیٛاکھ لفظ روشا سۭتۍ پَتہٕ چھُ دُروٗڈٕ دُروٗڈ چھِ الگ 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 دُروٗد شریٖف بِلکُل یِم لفظ تۄہہِ سٹاٹَس چھُو دِوان تِم کَم لفظ چھِ آسان سُہ کیٛاہ وَنو نہ حظ تَمہِ سۭتۍ کیٛاہ فرق نہ نہ گۄڈنیُکُے سوال وارسی ژٕ کیٛاہ چھُکھ نارار مہ گژھ ژٕ چھُکھ نہ وارسی یِمَن یِم چھِنہ وارسی یِم کیٚنٛہہ کایناٹَس منٛز یِم چھِنہ وارسی دَپکھ وۄنۍ کِتھ پٲٹھۍ وارسی مطلب گوٚو خۄدا وارِس چھُ جِنابِ سَروَری کایناٹ صلی اللہ علیہ وسلم أسۍ چھِ تَمِکۍ حقدار وۄنۍ کیٛاہ چھُکھ ژٕ گۄڈٕ بوٗزِو اَتھ تہِ وۄنۍ سَمٕجھ یِوان گۄڈٕ بوٗزِو کیٚنٛہہ چھُ نۄقطہٕ کَڑان اَتھ ہے وارسی کیٛاہ گوٚو وٲرسی مطلب گوٚو ژےٚ خۄدا جانَس وٲرِس چھُ سَروَری کایناٹ صلی اللہ علیہ وسلم أسۍ چھِ وٲرسی تَمِکۍ حقدار یِتھ پٲٹھۍ أکِس مٲلۍ سٕنٛدِس حقدار چھِنہٕ آسان مطلب یہِ چھُ میون ییٚمِکۍ حقدار چھِ میٲنۍ یِم چھِ وٲرِس تَمِکۍ کَمِکۍ وارِس چھُ وَنان حضرت رسولِ خۄدا یَس وارِس چھُ سُے أسۍ چھِ وٲرسی جِناب اَمِکۍ حقدار یہِ چھُ نبِیَن دیُت صلی اللہ علیہ وسلم یہِ چھُ تَمِکۍ حقدار أسۍ چھِ تَمہِ شفاعت ہر کُنہِ چیٖزٕکۍ چٹٲرۍ پھِرِ یِتھے پٲٹھۍ چھِ اگر حضرت اَتھ کانٛہہ اَتھ منٛز سَمٕجدار آسہِ سُہ دَپہِ ہیٚچھِتھ بَچے چھُس وٲرسی تیٚلہِ کُس ہیٚکہِ ؤنِتھ دوٚیِم چھُ سِلسِلَے پَنٹِنی یہِ چھُ دوٚیِم سِلسِلَے پَنٹِنی پا
پوینٹن چھ ہو جناب گڈنی گو جناب سروری کائنات صلی اللہ علیہ وسلم دیم گو شاہی ولایت کرم اللہ تعالی واجو دیم گئی حضرت فاطمہ زہرا امام حسن علی نبینا علیہ الصلوۃ والسلام امام حسین علی نبینا علیہ الصلوۃ والسلام جناب رسول بارک و فرمو میترے موٹو ہے دچیز گوبی گوجیر دچیز اختوم قرآن میجیر بیترے مو اہل بات یمن پاس اہل بات نا قبلی کی مین پر یم تہن پر بھی کرو تیوی کر مین پر اس کس وانو نا کار اسن چھن ہڈ بوزان چھکو ہر کلی جائے چھ رحمت ہڈ آسمان وسان مغدوم سو نی وسان کسان یوری کیتری پی کو کو جائے وانا وش یا کام جو نہ کرو بھی جار بو بوان مش سانی وانا یم چل چل کیا سنت من بوئی نہیں لوی کھنڈ ہا سچا کم یہ سی چھمٹ سی تو ہے چھ سری کس مشن نوخت چین نگران بو کان شد کراس کوشن کان ہے چھ کاچا وگر او بکار انس یہ کیا جی مش کو دی چل چل سپتا بکار تم ٹیسٹ من شد دبر کوبر تو روڈ اس مر چکر اس مر یوان اس یور مگر روڈ پانی سے سے حضرت زربمج دلیل چھ اکثر سینس معاشرس مز سینو گن ماتو ورک بالکل تو کم نظر شو ات زربمس بچان اس کیا گو زربم یو تھور جان اس چھوڑ جنم چکر جان زربم یوان یا بنی کان چتر پھیجی داشتی تنوان چتر پھیجی ایم کو تھور چھن کے بیٚیہِ کیٛاہ چھُ ہُٹھان مطلب کیٛاہ تھوٚد چھُنہٕ تُہۍ چھُو وَنان زِر بَم تھوٚد چھُنہٕ بیٚیہِ کیٚنٛہہ مطلب زیرِ بَم سۭتۍ چھُ اَمہِ سۭتۍ چھُ تۄہہِ چھِ واریاہ تکلیٖف تہِ واتان یَتھ پھیرِ کَمہِ قٕسمُک تکلیٖف واتان ضروٗری ییٚلہِ کانٛہہ چیٖز ہیٚتَس مِثال کٲنٛسہِ تھاوو ہوٚتَس کیٚنٛہہ پٮ۪ٹھ حرکت دِمہوس نہٕ کَرنہٕ کیٚنٛہہ أمِس چھُنہ یہِ بار بِلکُل کِنہٕ چھُس قۄدرٔتی یِتھٕے پٲٹھۍ چھُ اَمہِ ساتہٕ یہِ بوٚڑ بار آسان بِلکُل اچھا آسان لفظن منٛز لفظی طور کَتھ چھِ یہِ زِربم وَنان حظ مطلب اگرے کانٛہہ اگر اَسہِ عام آسہِ کانٛہہ سَمجاوُن بہٕ سَمجاوَس زِربم تُہۍ کِتھ پٲٹھۍ سَمجٲیِو اَہن حظ سُہ سَمجاوُن أسۍ مجبوٗر مےٚ کیٛاہ مجبوٗری چھِ ژٕ سَمجاوُن ناراض مہ گژھکھ مِثال مےٚ زَن پوٚر کُنہِ یُس مےٚ نِش آو بہٕ سَمجاوَن سُے تُہۍ سَمجٲیِو نہٕ سُہ زَبانہِ زَبانہِ کِنہٕ تُہۍ سَمبٲنِو تُہۍ سَمجٲیِو سُہ بہ زَبانہِ حال تٔمِس دۄنوٕنی منٛز اہن حظ دۄشوٕنی منٛز ٹھیٖک اہن حظ تُہۍ مےٚ سَمجاوان یِتھ پٲٹھۍ بَنہِ گوٚبُر یِتھ پٲٹھۍ مگر یہِ چھُ تَنہٲیی منٛز کَرُن یہِ بَنہِ نہٕ حضرت یِتھ پٲٹھۍ کَرُن کیٚنٛہہ یَتھ پھِرِ تہٕ بیٚیہِ چھُ حضرت ناراض گٔژھۍ زَن کیٚنٛہہ یَتھ منٛز چھُ آسٲنی کَتھ منٛز وٲرسی سِلسِلَس منٛز چھِ آسٲنی ہُتھ منٛز چھُ ہُہ جِناب ہُہ کَر گۄڈٕ ہُہ کَر گۄڈٕ ہُہ کَر گۄڈٕ چَٹٲرۍ پھِرِ کامنہٕ سۭتۍ چھِ کَمزور مگر یَتھ منٛز کیٛازِ دۄہ کھۄتہٕ دۄہ چھِ کَمزوری گژھان وٕنکٮ۪س کَران نہٕ کٲم شامٕے صٲب اوس اَکھ کامہِ ہِنٛدَس کَران سُہ اوس وۄتھان تھوٚد آز ہٮ۪کَن نہٕ تہِ کٔرِتھ کیٚنٛہہ اگر ژےٚ وَننَے بَچھَن یِم زَنٛگہٕ وَتھ تہِ تِتھ پٲٹھۍ کیٚنٛہہ ہٮ۪کَکھ نہٕ اوٚڑ مِنَٹ تہِ کٔڑِتھ سُہ اوس تٔمۍ سُنٛد تِم ٲسۍ تِمَے کَران أزِکۍ اِنسان کَران نہٕ کیٚنٛہہ تۄہہِ وَنیو اَکھ کَتھ یہِ کہِ اَتھ وارسی سِلسِلَس منٛز چھُ سہوٗلیت باقٕیَن یِم زَن طٔریٖقہٕ چھِ تَتھ منٛز چھِ مُجاہِدات تَتھ منٛز چھِ محنت مَشقت تہٕ اَمہِ نِش کیٛاہ مُرادٕ چھُ مطلب کَمہِ قٕسمٕچ سہوٗلیت چھِ اَتھ سہوٗلیت چھِ جِناب ژےٚ خۄدا جانَس یَژھان کٕنہِ أتھۍ پَنٕنہِ کَتھِ سۭتۍ ہُنٛدَس روزُن ہُتھ منٛز چھُ أژِو مَسجِدِ منٛز کَمرَس منٛز بِہِو یَتھ تہِ چھُ روزُن پٮ۪وان پَتہٕ مگر پَنُن عیال ییٚلہِ شۄنٛگہِ پَتہٕ بیٚہمو ہُتَس کِتھ پٲٹھۍ بیٚہمو روڈو کامہِ سۭتی آسان ہُتھ پٲٹھۍ تہِ مگر وۄنۍ چھِ اَکھ سہوٗلیت گژھان ہُتھ چھُ پٮ۪وان مٔشیٖدِ منٛز مۄکلے نٮ۪ماز پٔرِتھ پَتہٕ روزیو تُہۍ یِتھ پٲٹھۍ پَتہٕ ٲسۍزیو کَران یوٗتاہ کال گٲنٛٹہٕ زٕ گٲنٛٹہٕ دِوُن یہِ چھُنہٕ یَتھ منٛز چھُنہٕ تہِ کیٚنٛہہ یَتھ منٛز چھُ تُہۍ کٔرِو ہُتَس گَرَس پَنٕنِس منٛز پَنٕنِس عیالَس منٛز ٲسِو روزان پَتہٕ ٲسِو وۄتھان پنٛنہِ وقتہٕ صُبحٲے عیالَس سۭتۍ ٲسۍزیو نہٕ کَران وۄتھان ٲسِو پٔتھۍ کٔرِو
ہُتھ منٛز چھُ کُنہِ کَمرَس منٛز بِہِو تَتہِ کٔرِو یِتھ پٲٹھۍ یہِ اَکھ کامہِ ہُنٛد ہُتھ کٔنۍ یَتھ منٛز چھُنہٕ تہِ کیٚنٛہہ گوٚو یہِ گوٚو طٔریٖقُک طٔریٖقٕچ سہوٗلیت بِلکُل مطلب محنت مَشقَتٕچ سہوٗلیت بِلکُل تہٕ وۄنۍ اگرے أسۍ یِمو حضرت کیٛاہ چھِ بَزَمانہِ حال اگرے أسۍ وَنو یا حالَس منٛز تہِ چھا کانٛہہ سہوٗلیت اَتھ منٛز چھا کیٚنٛہہ جلدی کانٛہہ أمِس نوٗرَن نہٕ آشکار گژھان تہٕ ہُمَن منٛز چھُنہٕ کیٚنٛہہ گژھان تہِ مےٚ ووٚن تہِ گۄڈَے ہیٚتِتھ جِناب پھٕٹَس سُہ کُس چھُ جاے کانٛہہ لفظ چھُ یُس اَمہِ بغٲر چھُ یَتھ نہٕ رحمت چھُ اَہن حظ ہر کُنہِ چیٖزَس سوال چھُ یہِ گوٚو تَمہِ بغٲر کُس چیٖز چھُ ذِکرِ بغٲر کُس چیٖز چھُ وۄنۍ گوٚو یہِ تہِ پَتہٕ ژےٚ خۄدا جانَس سٮ۪ٹھان کٕنے کانٛہہ کانٛہہ وٕچھو مطلب عیال چھُ آسان ہَتھ سا یہِ کامٮ۪ن چھےٚ کَرٕنۍ ہیٚتھ أمِس یِتھ پٲٹھۍ چھُ عیالَس پنٛنِس منٛز بِہِتھ آسان جِناب ژےٚ خۄدا راتَس منٛز ہیٚتَتھ ہیٚکہِ پَتہٕ کٔرِتھ دۄہَس چھُ آسان ہیٚتَتھ یہِ ہَسا یہِ ژےٚ خۄدا جانَس سٮ۪ٹھان کٕنے عیالُک ذِمہٕ وار رۄپیہِ دَہ کَماوُن ہُنٛد شامَس چھُ پَنُن ہُتھ منٛز چھُ ہُتھ ژےٚ خۄدا جانَس یَژھان کٕنے اَکھ اَتھ یہِ کامہِ ہُنٛد کٔرِو ہُتھ شیٚیہِ گٲنٛٹَس کَرٕنۍ یہِ کامہِ ہُنٛد اَمہِ وقتہٕ چھُ أمِس اَہم گۄڈٕ اَتھ گژھنَس گۄڈٕ گژھٕنۍ کیٚنٛہہ ٹایم اَتھ گژھٮ۪س یہِ پۄختہٕ یَتھ منٛز چھُنہٕ کیٚنٛہہ ژٕ روز یَتھ سۭتۍ کیٚنٛہہ چھُنہٕ ہُتھ اگر وۄنۍ چھِ أسۍ کانٛہہ کامہِ ہُنٛد ہُتھ یِہوٚے اَکٕے کامہِ ہُنٛد چھِ کَرٕنۍ تَنہٕے سُہ کِتھ پٲٹھۍ کَرو یُتھُے تۄہہِ نِش کانٛہہ طٲلِب یِوان چھُ اَہن حظ یِتھ کٲٹھۍ تۄہہِ تہِ أکۍ مُرشِد پاکو تۄہہِ تہِ ووٚننو تُہۍ کٔرِو فَلٲنۍ یہِ کٲم تہٕ تۄہہِ مِلیو جواب بِلکُل گۄڈنٮ۪تھٕے کَرنٲیِو نہٕ تُہۍ بَیت کیٚنٛہہ تھاونو تۄہہِ پانَس تھوڑا روٗحٲنی تَسلی گٔے اَہن حظ یِتھٕے کٲٹھۍ اگر تۄہہِ نِش کانٛہہ طٲلِب چھُ یِوان کیٛاہ تُہۍ چھُوا تٔمِس گۄڈنٮ۪تھٕے بَیت دِوان کِنہٕ تُہۍ چھُو تٔمِس تہِ کانٛہہ کُنہِ جوابَس چھُو تُہۍ تہِ پیاران تٔمِس تہِ چھُ وَنان میٲنِس حِصہٕ نہٕ کِنہٕ تٔمِس چھُ ہُتھ گۄڈٕ وٕچھان ہُتھ ژٕ یہِ ژور دۄہ گٔژھِتھ پانٛژھ دۄہ گٔژھِتھ اگر أمِس ہُتھ چاہت آسہِ تیٚلہِ یِیہِ بِلکُل اگر نہٕ أمِس چاہت آسہِ تیٚلہِ ما یِیہِ اَتی چھُ ہُتھ أمِس دِوان پَتہٕ اَتھ پٮ۪ٹھ ہُتھ اَمہِ پٮ۪ٹھ چھُ دَپان گوٚبُر وۄنۍ روٗد یِتھ پٲٹھۍ کیٛاہ روٗد وۄنۍ روٗد تہٕ یِتھ پٲٹھۍ روز یَتھ سۭتۍ ہُتھ تانۍ ہیٚتو نہٕ پھِرِ کٲنٛسہِ چھِ ہُتھ کَران کٲم پَتہٕ ییٚمہِ ساتہٕ اَتھ سۭتۍ روزان پَتہٕ چھِ دَپان وۄنۍ یِیہِ پَنٕنۍ دۄہ اَسا وۄنۍ کَرَکھ بَیَت بَیَت گژھنُک طٔریٖقہٕ کیٛاہ چھُ تۄہہِ نِش بَیَت بہٕ وَنہٕ جِناب بَیَت یِتھ پٲٹھۍ اَن ژٕ یہِ اَتھ اَن ہُہ اَتھ یِتھ پٲٹھۍ چھِ أسۍ بَیَت کَران أسۍ چھِنہٕ پَنُن وَنان اَتہِ کیٚنٛہہ ٹھیٖک کٔمۍ سُنٛد پَنُن چھُنہٕ وَنان تیٚلہِ کُہُنٛد چھُ آسان آ أمِس چھِ دَپان حضرت ژٕ وَن مےٚ روٚٹ اَتھٕ پیٖرٕ سُنٛد چتُری پھِرِ پنٛجتٮ۪ن پاکَن ہُنٛد خۄدایو رسوٗل سُنٛد پَنُن آسُن چھُنہٕ اَتہِ کیٚنٛہہ پیٖر چھُ یہِ کانٛہہ مَنہِ نہٕ بہٕ وَنہٕ پیٖر یِمو فرمو تُہۍ ہیٚکِو نہٕ ؤنِتھ قٲضی سِلسِلَس منٛز چھُ ہٮ۪کان ؤنِتھ ؤنِتھ ہیٚتھ تٔمِس چھِ وَنان پیٖر یَتھ منٛز چھُنہٕ تُہۍ کٔرۍزیو یہِ ہُتھ ژےٚ خۄدا جانَس یَتھ یہِ مہ فرمو ژےٚ خۄدا جانَس یَژھان کٕنے جایہِ نِش نَسا ہیٚکہِ نہٕ کانٛہہ ؤنِتھ اَلبتھ یہِ کَرنہٕ یہِ بَیَت کَرنہٕ یَتوری پھِرِ اَتٮ۪ن تہِ چھِ أسۍ لفظ ژٕ وَن مےٚ ہسا روٚٹ اَتھٕ پیٖرٕ سُنٛد پیٖر کُس پیٖر چھُ واریاہ پاک پنٛجتٮ۪ن پاکَن ہُنٛد خۄدایہِ رسوٗل سُنٛد صلی اللہ علیہ وسلم پَنُن آسُن نہٕ کیٚنٛہہ پَنُن نہٕ کیٚنٛہہ نہ ٹھیٖک پَنُن آسُن نہٕ کیٚنٛہہ ہُتھ منٛز چھُ قٲضی سِلسِلَس منٛز جِناب ژےٚ خۄدا جانَس ہٮ۪کان کٕنہِ تَتھ منٛز چھِ دَپان تَتھ منٛز چھِ تٔمِس وَنان یہِ تہِ ہسا بَنیو دَسگیٖرٕے ٹھیٖک یَتھ منٛز ہیٚکہِ نہٕ یہِ وارِث بٔنِتھ کانٛہہ نہ چھُ أمِس سوال وجہ کیٛاہ چھُ اَتھ وجہ چھُ یہِ کَتھ یِمو فرمو ہُتھ نہ جایہِ نِش نَسا ہیٚکِو نہٕ تُہۍ بٔنِتھ کیٚنٛہہ گوٚو بَلفاظِ دیٖگر وارِث پاکو چھُنہٕ وۄنۍ تھوٚمتُے پَنُن أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ وارِث پاکو مُقامٕے لوٚب نہٕ کٲنٛسہِ تِمن بِلکُل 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 اَہن حظ ٹھیٖک یِمو دوٚپ وۄنۍ چھُ اَسہِ مِثال ژےٚ خۄدا جان بہٕ گوس ییٚمِس شیخ کٔمِس یہِ چھُ مےٚ وۄستاد اَہن حظ ژےٚ تُہۍ پھِرِ أمۍ سٕنٛدۍ تہِ چھِ مےٚ حقوٗق بِلکُل یِتھ پٲٹھۍ پیٖر سٕنٛدۍ حقوٗق چھِ مگر سٔجدٕ
أمسی کُن چتر پھر اگر کام کرو اس تصورس من کم سندس تصورس من ام سندس تصورس من ہم سندس تصورس من ہیکو نہ کرت کیا چلو حضرت بہتر حضرت بیا چھو یہ زانن حض مثال ییلہ انسان بایا چھو گسان پیرس نشو یوان حض اصلی چھو مقصد یہ کہ امس راہ نبی ہاون بے کہ بے کش راہ بے راہی معرفت ہاو بالکل یہ صاحب حال بناو حالت کالس من چھو یہ آسانی انسان بوزان بالکل یہ حالس من زانن کہ اصل سر کیا چھو یہ مطلب راہی ایکانس تان واتناون ایمان پخت کرن حضرت مطلب یہ چھو گسان شروع ام سی مرشد پاک سند بارگاہی پیٹھ بالکل تو مگر عام چھ آج شکایت واریہن کہ تمن چھن یوان بزرگن نش تسلی اس تر تو سمجھ ہٹن الفاظن مز ونتو اسی تم چھن تہن کامل نہ کامل مرشد سنس پہچان کیا چھو کیاز کہ ات وتی مز ہیک اک کاملی رحمائی کرت گڈ بوجو ناران ما گئی مش گڈ بوجو اک کچ اس پر جنا اٹھی پل بو بیا دادا ہاروی کی پیرسنس کنفرٹ نہ مختصر کیوں کہ وقت یا ٹائم بون بون ہے چاک چھٹن الفاظ پیر کیا آش کیا نہ شوش رپے بر تولے گوش آش امس گس طلب آسن تیمی آئی یل امس طلب آش تیمی سیت پوڑ یل آشک بانی کیتوری پیر تیلی شوش سی وادان ہو دیتر سکیا نوٹ اچھا ٹھیک یہ چھو تتھ منزی پھلان تتھ منز پھلان بیاکھ کتھ یژھو أتی زانن حظ سُہ گوٚو یہِ کہِ انسان چھُنہ یِوان کٲنٛسہِ پیرس نِش مِثال تۄہہِ نِش آو زن کانٛہہ اہن حظ گُزور تمہِ وقت آ واریاہ چھُ مےٚ بوٗزمُت واریاہن نِش چھُ مےٚ یہِ بوٗزمُت اوے چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ کتھ ترٛاوان تٔمِس چھِ پتہٕ ونان ہے بہٕ ہسا اوسُس پھلٲنۍ بُزرگن نِش گژھان مےٚ ہسا ترٛوو سُہ پتہٕ بہٕ نہ سا مےٚ نہ سا درٛاے نہٕ تتہِ کتھٕے یہِ کیاہ وجہ چھُ گژھان أمِس طٲلبس یہِ چھا آسان پیٖرس کمزوٗری کِنہٕ أمِس طٲلبس مےٚ وَنے ژےٚ گۄڈٕ ہیوٚتتھ اکھ کَتھ جِناب ژےٚ عالمہِ اَصلی چھِنہٕ یہِ آسان ییٚتہِ کٔرمٕژ یہِ کیٚنٛہہ بایٹھ یہِ چھُ آسان عالمہِ عرضس منٛز ہیوٚتس کٔرمٕژ یہِ بایٹھ یہِ چھُ ژھانڈان تٔمِس ییٚمِس نِش بہٕ واتان یہِ چھُ واتان اَتھ منٛز چھُنہ حضرت وقتُک حظ مطلب وقت چھُنہ اَتھ منٛز جایہِ چھُنہٕ عالمہِ عربس منٛز گۄڈٕ بایہِ کٔرِتھ جایہِ چھُنہٕ گژھان یہِ کیٚنٛہہ یِنہٕ زایہِ گژھکھ سُہ زَن گوٚو جِناب ژےٚ خۄدا جانَس یژھان کٕنے اگر کانٛہہ چیٖز پَرو زایہِ چھُنہٕ گژھان کیٚنٛہہ کیٛازِ سوالٕے چھُنہٕ پٲدٕ گوٚمُت اگر دَپان چھُ کٔر ژےٚ خۄدا جانَس یژھان کٕنے دروٗد چھُ سُہ چیٖز اَکھ اگر أمۍ آسہِ أمِس ووٚنمُت دروٗد چتورِ پھِرِ بِلکُل یہِ چھُ پیش گژھان جِنابہِ سروری کایناتَس نِش صلی اللہ علیہ وسلم تصدیٖقَس سَپدان حضرت اگر أمۍ لول سان اَمہِ پَتہٕ چھُنہٕ زایہِ گژھان کیٚنٛہہ یِتھے پٲٹھۍ اگر کانٛہہ کامہِ ہُنٛد کَرِ ژےٚ خۄدا جانَس یژھان کٕنے زایہِ چھُنہٕ گژھان کیٚنٛہہ مگر أمِس چھُ پٮ۪وان حضرت یہِ واتُن ییٚمہِ ییٚتِنُکُے یہِ آسان ییٚمۍ سُنٛدُے یہِ آسان چھُ تٔمِس نِش واتُن ہُتہِ گژھِ نہٕ زایا کیٚنٛہہ نہ زایا گژھِ نہٕ کیٚنٛہہ چتُری پھِرِ یہِ چھُ دَپان مےٚ لوٚب نہٕ کیٛازِ یہِ چھُنہٕ آسان ذٲتی أمۍ سُنٛد کیٚنٛہہ وۄنۍ دَپہِ ہے بہٕ گژھٕ بیٚیِس أمۍ سٕے نِش دَرسُل ژےٚ خۄدا جانَس یژھان کٕنے أمِس چھُنہٕ اَتٮ۪ن تہِ ہٕٹَس یِوان تَتھ کِہیٖنۍ کیٚنٛہہ أمِس چھُنہٕ قرار لَگان کیٚنٛہہ کیٛازِ یہِ چھُنہٕ آسان أمِس نِش أمۍ سُنٛد کیٚنٛہہ یہِ چھُ مےٚ ہُتٮ۪ن ووٚن کٔمۍ پٮ۪ٹھ اَہن حظ بِلکُل حضرت پیٖر سٕنٛز ووٚن نہ مےٚ دَلالت مےٚ کوٚر نہٕ اَتھ واش سٲرسٕے مےٚ ما تھوٚو اَتھ پَرٕ کیٚنٛہہ وۄنۍ أمِس ہے بہٕ ہا چھَس طٲلبہٕ ٲس چلو حضرت بَڑٕ بہتریٖن حضرت لاسٹَس پٮ۪ٹھ پرٛژھٕ ہا بہٕ تۄہہِ وۄنۍ اَکھ کَتھ أتھۍ سۭتۍ کَرو أسۍ اِختِتام تہٕ تُہۍ ؤنۍتو ذٲتی تجرُبہٕ حظ پَنُن کیٛاہ یہِ کہِ مطلب یُتھُے تۄہہِ اَتھ وَتہِ منٛز أنٛدرایوٕ سٹاٹَس کَر باسیٚوٕ تۄہہِ خۄداے سٕنٛز خۄداوٕنٛدی کَر گٔے تۄہہِ نہ بَزریے حال تۄہہِ پٮ۪ٹھ مُنکَشِف مطلب اگر تُہۍ یژھِو سُہ وَنُن حضرت شوقہٕ موٗجوٗب یِتھ کٲٹھۍ چھُ بوزَن والٮ۪ن شوق بَڑان تۄہہِ کِتھ کٲٹھۍ باسیٚوٕ کہِ حیٲتی چھُ خۄداے چھُ نوٚن تۄہہِ کِتھ کٲٹھۍ گٔیو یہِ کَتھ سَرٕ جِناب تَمہِ وِزِ ٲسِو تُہۍ تھوڑا گٔمٕتۍ پریشان گۄڈٕ بوٗزِو یہِ کَتھ جِناب ییٚمہِ ساتہٕ یہِ اَتھ منٛز اَژان چھُ اَتھ چھُ بَڑان دۄہ کھۄتہٕ دۄہ شوق ٹھیٖک نہ سُہ کَمہِ چیٖز سُہ چھُ مےٚ گۄڈٕ بوٗزِو یہِ چھُ ییٚمہِ وقتہٕ جِناب ژےٚ خۄدا جانَس یژھان کٕنے اَتھ حضرت چھُ اَمیُک مالہٕ مطلب یہِ چھُ آسان یہِ چھُ حضرت بٔڑراوان پَتہٕ شوقٕے
چتوری پھر پتہ أمس گھان پہ یہ ات شوق بڑھان یوتہ یوتہ یہ برو پکہ مثال بٹار فکر یہ اپار کن عیال کیا بات یہ ٹی وی یہ پنہ کٹ بٹ بہ جناب چھ خدا جان صبح چائے ڈم چوان یٹن ٹران کٹان ٹران یٹن ام پہ جناب بٹ آم کھن یہ بٹ کھوم ات پٹم بی ووٹس یٹن پوٹ تو بہان ات عیالس من کی اتھے پہ جناب چھ خدا جانس یسان کن پہ یسان حضرت تنہائی ثانان پہ دہ کھت دہ اشک بڑھان ات مجھ چیز تہ بنان ون ون کتھو تہ امس حضرت ام قسم پہ حضرت گھان حضرت یم سات یہ پکان ام پہ یہ بچاؤ بہ گا فلن جائے اچھا گھس میس آگس حوال کھہ ون کر یہ کور ٹیلیفون بنیر کم گھس میون ناؤ کن پن چار امس کران چار امس ون حضرت چھ خدا جان سے ہے کم سی گھان امس یہ یقین یہ پکن یقین نت کیا چیز مے ونو تہ حضرت تہ نا مطلب حال تاری گھن وچ ونکس ونکس پان ون کت کر اگر اس تہ ونکس یپ نورا ظاہر گھر اس گھو نا حیران بس ونان تی تہ ذاتی طور مطلب سٹارٹس گنکن دہن تھی کر مطلب حیران گمت امہ عالم نش اگر ون لائق آس حضرت ژے کیاہ ونو مےٚ ونے بہٕ مثال ژےٚ خۄدا جان ژےٚ چھُ تن دسگیٖر صٲب وُچھمُت مےٚ چھُ وُچھمُت مگر بہٕ کیاہ وَنے یہِ کِتھ پٲٹھۍ بنیو یہِ حال مطلب ژےٚ ونے بہٕ اکھ کتھ یِتھے پٲٹھۍ چھُ جِناب یہِ حال پتہٕ بنان مگر ونو کیاہ اتہِ تُہندٮ۪ن وننُک غرض چھُ کہِ یہِ سِر کتھن چھنہٕ زیو کینٛہہ کتہِ چھِ زیونو تتھ پھیر ہرمدنو سُہ کُس زیو انو کمہِ سۭتۍ سُہ کیاہ کرو بیان کیاہ کرو نہ لاسٹس پٮ۪ٹھ چھُس میون غرض یی وننُک کہِ یُتھُے طٲلب پیٖرس نِش گژھان چھُ سۄ چھِ تٔمِس پیٖر چھُ تٔمِس یِہے زیو دِوان بالکل بالکل ییٚمِس نہٕ یہِ زیو حٲصِل چھِ گژھان سُہ چھُ بِچار پیٚوان دۄلابن منٛز گژھان کیاہ کرو سُہ تہِ اورے ناراض گٔے زن گۄڈٕ أمِس گژھِ نہ تٔمِس کانٛہہ صحیح رہبٔری مِلٕنۍ سُہ کیازِ ڈلہِ بِچور صاحب ییٚلہِ کٔرِو اورے نیران اہن حظ اہن حظ یورٕ کہِ زورے اننو کینٛہہ اتھ منٛز ونہٕ بہٕ حضرت جناب بیٚیہِ حضرت پیٖر سٕنٛز دٔلیٖل حضرت پیٖرس اوس اکھ طٲلب اکھ جِناب ژےٚ خۄدا جانس یژھان کٕنے امہِ پتہٕ حضرت أمِس اوس نہٕ انڈر تران کینٛہہ امہِ پتہٕ دوٚپُس حضرت میانہِ پیٖر یہِ أسۍ ژوٗر کرنہِ آیو یہِ ژوٗر أمۍ کٔر نہ ژوٗر اکٕے نظر کٔر نہٕ افضل بنووٹھن کیاہ بنووٹھن افضل کُن امہِ پتہٕ درٛاے یِم حضرت دوٚپُن دٔریاوس ترُن حضرت پیٖرو کوٚر نالانہِ مُبارک نٮ۪بر دوٚپُس حضرت ژٕ کیازِ کَڑکھ یہِ نالانہِ مُبارک نٮ۪بر کھس حظ میانٮ۪ن چانن کھولُن چانس ییٚلہِ من بگ دٔریاوس منٛز وٲتۍ یوٚتن تام چھُ آب دوٚپمَس ییٚتی پھاٹناوَٹھ ژٕ وَن دۄہَے ژوٗر بنووٹھ افضل میانٮ۪ن کیاہ گوٚو مےٚ ویٖز کال بوٚٹ پکان ژےٚ پٹہٕ پٹہٕ دوٚپُس پتہٕ تر اپور دوٚپمَس یِتھُے دُسٹس نظرِ کوٚر مگر ژےٚ نہ تُرُے نہٕ اور کینٛہہ ژٕ کیاہ مےٚ کیاہ وَنکھ ژٕ أمِس تہِ ؤنۍ زِ ناکار حق بنا أمۍ سٕنٛدۍ سۭتۍ درٛایہِ کَتھ ناکار ؤنۍ زِ کَتھ بوٚڑ ییٚلہِ مےٚ نِش یِکھ ناکار ؤنۍ زِ کٲنٛسہِ ابوٗ جال چھُنا أمِس تہِ ؤنۍ زِ ناکار یزیٖد چھُنا أمِس تہِ ؤنۍ زِ ناکار دَپکھ کیازِ یِہِنٛدِ سۭتۍ درٛاو اَصٕل نوٚن أمِس تہِ وَنو نہٕ ناکار یہِ چھُ وَنان جِناب ژےٚ خۄدا جام بہٕ ہسا چھُس ہر کَسس منٛز اَتٮ۪ن چھُنا اگر أمِس ناکار وَنے بہٕ یہِ دَپی بہٕ کٕہٕنۍ بَنونَس ژٕ کیٛاہ وَنہوس یورٕ أمِس کیٛاہ وَنکھ اورٕ گوٚو اَتٮ۪ن تہِ گوٚو حضرت پیٖرو فرمووُت دُسٹَس نظرِ کَرِ مےٚ چِٹھے بٔلۍ کہِ اَکہِ وِزِ کوٚرُس کٲم اَمامہِ شریٖف دیُت تَتھ نٮ۪بر دٲرِتھ اَمہِ پَتہٕ آو ژوٗر أمۍ پٮ۪ٹھ بیٛاکھ آو أہُنٛدُے طٲلِبا اَمہِ پَتہٕ وٕچھُن ہُس ہے یَتھ ما دی کانٛہہ ہڈی بہٕ کٕنہٕ أمۍ دوٚپمَس مان ژٕ قۭمَتھ کوتاہ چھُ دوٚپُن یے چھُ میٲنِس پیٖرَس سانہِ نارَس پٮ۪ٹھ مان ژٕ ژےٚ کوتاہ چھُے اَتھ ہڈی أمۍ تُل یہِ ہڈی تہِ دیُتنَس واتنووُن حضرت پیٖرَس نِش کَس نِش واتنووُن دوٚپمَس حضرت یہِ تھٲیِو نہ سانہِ نارَس پٮ۪ٹھ
دوس امی دت قومت زبر یما کوتن خالی دبل نہ دوس یہ حال لگو یم ہڈت نبر یتے ہسٹل میں واش نہ سونی سرسول کوراج نشیش نہ منا پاکیو خرید فارو کیج من دبرس بکری من ٹک دمس نہ یہ انت چھ درت شخ اتایت یش کتہ تاس چلو حضرت بڑ بہترین واری رز کتھ کریو تہ بے شک حکم کیا اللہ تعالی تھنو سلامت اللہ دوک چھ گزارش میون سرکار کنا یت مہربانی واٹ مہربانی سو تھنو یہ دنیا ہس من تہ خوشحال اخرت ہس من تہ خوشحال بے کنا پنن مات سروج نہ روجی بوڑ چیز چھ اگر روجی روج ہٹ چھ ساری کھڈ ٹھٹ اس بڑ مہربانی چتر پھ تہ تہ روزن روزی مے تہ روزن روزی تمام سانے روزن روزی پات کیا فرق ہے کمی گیا ہاں شکریہ حسن آج سرکار نے اور کتا ناظرین یہ سنیز اس کوشش تو اسد اس مخاطب وارسی عبداللہ حد صاحب ایمن شو وارسی مشرب سے تعلق تہ بے ونی مو پن زندگی متعلق تہ کم کیا سا تو بشس امید کران کہ ہم زیم کتھ بنن سانے خاطر ہدایت کے ذریعے بے وننس بوزنس وننس مز اس کی غلطی گسان تہ چل تہ بے اصلاح چھ ضرورت تو چھ پرت سات می میسج کران یا فون کران بہ تھاو ین والن دہن مز تو امید کہ تہ کرو می اصلاح اگر کن جائے غلطی اس آسان یا کانہہ چیز شیرنی ضرورت اس آسان اس تم خاطر تیار تو مقصد چھ یہ کہ تصوف پیغام گس عام گسن راہ نبی پیغام گس عام گسن اور سانن جوانن سانن ماجبورن تمام ہدایت اللہ تعالیٰ کرین کوشش قبول السلام علیکم ورحمۃ اللہ وبرکاتہ